أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. نحن نقص عليك نبأهم بالحق، إنهم فتية آمنوا بربهم وزدناهم هدى، صدق الله العلي العظيم. رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي. يمي مجلس هند دعوت اسم دتوك مے قربان کنٹس عرض مے نمک مے تک دعوت دبو کچھ جوانن ہم شام فی الحال چیٹ جوان ظاہر کن میچ اس نے گتو مے بزرگن تھو حوال کار کیج مے چھ بنو مت من خاطر موضوع اگر بو تس پر تہ دبن پر بزرگ سے اس سے باہر کیف یہ کینچو وریو پیٹ بوز مے حالا بوان نہیں کینچو وریو پیٹ چھ شروع البتہ مے بوز کینچو وریو پیٹ کہ مختلف جائن تو خصوصا یت شہر سری نگر کین مختلف علاقن مز جوان سنز کران مجالسن ہند تو تم تک ناوی تھوان یہ سا گو جوان شب گرچہ کہ سری تک مز شرکت کران اما اہتمام اس امی مرسی شبک یا مثلا واز خان سن خاطر تھوان یہ سا چھ اخ جوان کران تو چونکہ ذاکر اس کن کن ساتھ ونان اسا چھ گژھن مثلا فلاں جائے دیٹ از ون تک کیا چھ دپن اس اتھ چھ کرمت جوانو شاب تو یہ چھ اخ میان حساب اخ واریا اصل اخ قدم کہ یتنس جوان وتھن تو اہتمام کرن یتھن مجالسن کہ تم پیارن بزرگ سن کار کرن یہ اہتمام تو یہ پھلو واریہن جائن تو ونکس گامن مز تاریہن جائن جوان کی سمان پان و پت تم آسان کاروبار چھا کران نوکری چھا کران پت چھ یم پونس جمع کران پت چھ مومنین دعوت دیوان تو اچھ ذاکر یا خطیب یوان یہ مجلس سید الشہدا چھ برگزار گسان پت چھ تبرک تبن برونٹھ کن تراوان تو اس مہم چیز ات من چھ سو چھ یہ کہ یم چھ تم جوان یم مجلسو بغیر بدل کا کام تہ ہکن کرت تمن چھن ضروری مجلس کرنے کی تو دنیا اس مچ تین خطر واریا ونکس تم کام یم تم انجام ہکن دت تو شاید تمن پین تم خطر پونس دین کی تمن یم پونس اور دن اگر تم سو کام انجام دین تو یہ چھ بہاکی ونت از کرامات امام حسین علیہ الصلوۃ والسلام کہ یم پرت سنک نفر جمع کر تو مجلس کرنس پیٹ ذکر سید و شہدہ کرنس پیٹ کرن آماد ایرانس من چھ اس وچھمت تچ اخ مجلس شور کران لکٹ شور یعنی دہ وہر کاہ وہر تمن ہز چھ آسان الگ تم چھ پان کران مجلس ہند سنز پت مدا خانس یا مثلا ذاکرس انان یا مثلا کنس خطیبس انان سو مجلس تہ بڑ
مهم آسان تہٕ تَتھ منٛز تہِ چھُ اَکھ پَنُن اَکھ اَثر آسان تہٕ جَمانَن ہُنٛد چھُ تَتہِ اَکثر وُچھمُت اَسہِ کہِ تِم کِتھ کٔنۍ چھِ سَنٛز کَران تہٕ بہر خیر یہِ جَوان پَنٕنۍ جَوٲنی اگر سُہ اِمام حُسینہِ وَتہِ منٛز صرف کَرِ تہٕ یَتھ محرم یا سفرَس منٛز اَکھ مجلِس یا زٕ مجلِس کَرِ یا مُختٔلِف مجالِس گژھن تِمن منٛز شِرکت کَران یہِ چھُ اَکھ واریاہ بوٚڑ اَکھ چیٖز کہِ خۄداوندِ مُتعالی ییٚمہِ مجلِس ہِنٛز برکتہٕ یِم بلایہِ اورٕ جوانَن خٲطرٕ تھایمَژ چھِ تِمن نِش روزَن یِم محفوٗظ اِنشاء اللہ. چلان اوس نا کِنہٕ نہ فین کَران یِتھ کٔنۍ کوٚر تیٚلہِ بیٚیہِ چلان اوس نہ لُطف سپیٖڈ چھَس نہٕ کَم روزان کیٚنٛہہ اَتھ چھِ اَکٕے سپیٖڈ یۄس یہِ آیہِ شریٖفہ تِلاوت گٔے سرنامہ کلام چھُ یہِ چھُ ذِکر کران جوانن ہٕنٛز. اتھ آیہِ شریٖف منٛز چھُ خۄداوندِ مُتعال جوانن ہُنٛد ذِکر کران. تُہۍ کٔرِو وۄنۍ ژھۄپہٕ مثال وۄنۍ یہِ گژھِ تہِ گژھِ وۄنۍ چلاوُن یعنی قۄران اکھ مُہِم کِتاب کلامِ خۄدا تہٕ ہِدایتِ بشر خٲطرٕ آمُت مگر اَتھ منٛز چھُ اَکہِ طبقُک ذِکِر اَکہِ جمٲژ ہُنٛد ذِکِر یِمن وَنان چھِ فِتیہ فتح لا فتح الا علی یعنی جوان چھُنہٕ کانٛہہ مگر علی. فتح چھُ أکِس وَنان فِتیتُن چھُ اَتھ جمع یعنی اَکہِ پیغمبرس کران خۄداوندِ مُتعال فرماوان کہِ یا رسول بہٕ وَنے ژےٚ اکھ داستان اکھ یا داستانن ہُنٛد حِصہٕ یا داستان وَنے یۄس داستان حق چھِ یعنی تَتھ منٛز چھُنہٕ کانٛہہ اَپُز چیٖز اکھ کیٚنٛہہ تَتھ منٛز چھُنہٕ کانٛہہ غٲر حقیٖقی چیٖز کیٚنٛہہ بٔلکہِ بہٕ وَنے ژےٚ داستان بَڑٕ حق نہنو نہ قُصو علیکا نبا اہم تِہنٛز داستان بِلحق أسۍ وَنو زِ تِہنٛز داستان ٲس حق. تِم کَم چھِ فصل جماتھا اکھ جوان ٲس جوان ٲس تِم ٲسۍ أکِس جایہِ روزان تَتھ یُس ماحول اوس تَتھ جایہِ تَتھ علاقَس تَتھ محلَس تَتھ شہرَس تَتھ مُلکَس سُہ نسا اوس نہٕ موٲفِق تِہنٛدِس عقیٖدَس کیٚنٛہہ یا بیٚیَن الفاظن منٛز وَنو یہِ ہسا ٲس جماتھا اکھ جوانن ہٕنٛز پاک ٲس أکِس خاص عقیٖدَس پٮ۪ٹھ ٲس تہٕ یِم ہسا آیہِ أکِس ماحولَس منٛز ہٮ۪نہٕ یہِ سورُے آلوٗدٕ اوس ییٚتہِ ما گوٚو شور اوس تُہۍ چھِو میون بوزان کِنہٕ نہ نہ میون ٲسِو نہٕ تُہۍ بوزان مےٚ کوٚر کیٛاہ تھٲیِو بنٛدٕے تھٲیِو وۄنۍ کَر بٕے جلدی یَتھ بیٚیہِ کیٛاہ کَرو یِم جوان یہِ بیوٗٹھ سورُے فینہٕ سۭتۍ ما بیوٗٹھ یِوان تہِ تُہۍ اَدٕ تُہۍ بوٗزِو فِلحال سَمجھ کیٛاہ تھکو اوس. یِم چھِ تِم جوان نہ اَتھ کٔڑِو تُہۍ یہِ
امیُک سُہ لٔنڈ کٔڑِو اس نٮ۪بر اتھ چھُ سورُے چلان أتھۍ پٮ۪ٹھ تُہۍ کٔرِو سلوا ییٖتِس کالس خداوند متعال فرماوان پنٛنِس رسولس صلی اللہ علیہ وآلہ وسلم چونکہ انشاءاللہ أسۍ چھِو تُہۍ سٲری قرآن پران قرآنس منٛز چھُ مختلف طٔریٖقو یِوان اسہِ ہدایتٕکۍ تہٕ سیٚزِ وتہِ ہٕنٛز تعلیٖمات دِنہٕ مختلف طٔریٖقو اکھ طٔریٖق چھُ خداوند متعال چھُ فرماوان قصہٕ کہانی تِمن قومن تِمن افرادن ہٕنٛدۍ یِم واریاہ برونٛٹھ یتھ دُنیاہس منٛز آمٕتۍ چھِ کہانی یۄس ونان چھُ قصہٕ یُس ونان چھُ سُہ قصہٕ چھُنہٕ امہِ خٲطرٕ کہِ یِتھ کٔنۍ أسۍ پننٮ۪ن شُرٮ۪ن قصہٕ ونان چھِ کانٛہہ کہانی کانٛہہ داستان ونان بلکہِ چھِ یہِ تربیتی داستان آسان اتھ منٛز چھُ آسان تربیتی عنصر تہٕ سۭتی چھُ خۄدا یہِ تہِ فرماوان کہِ یُس بہٕ تۄہہِ یہِ داستان ونان چھُ سو یہِ داستان چھنہٕ غٲر حقیٖقی داستان کینٛہہ یہِ چھُ گوٚمُت یہِ چھُ حق واریاہن جاین اگر تُہۍ قۄران پٔرِو تتہِ آسہِ قصہٕ جِنابِ موسیٰ علیہ الصلوٰۃ والسلام چوٗنٛکہِ موسیٰ سٕنٛز داستان چھِ واریاہ بٔڑ پتہٕ چھُ خۄداے ونان بہٕ ہسا چھُسے ژےٚ یا رسول بہٕ چھُسے ژےٚ موسیٰ سٕنٛدِ داستان منٛز اوٚڑ حِصہٕ ونان یُس ژےٚ وٕنکیٚس ضروٗرت چھُے بعضی چھِ اِجمٲلی طور بیان گژھان پوٗرٕ قصہٕ چھُ أکسٕے جایہِ بیان گژھان امٮ۪ن داستانن منٛز چھُ سانہِ خٲطرٕ عبرت یِتھٕے کٔنۍ چھُ یہِ أسۍ ہسا چھُے ژےٚ داستان ونان تِمن جوانن ہٕنٛز تِمن جوانن کیاہ خوٗبی تہٕ کیاہ خصوٗصیت چھِ اِنَّہُم فِتیَتُن تِم چھِ جوان آمَنوا بِرَبِّہِم تِمو چھُ اوٚنمُت ایٖمان پنٕنِس خۄدایَس تہٕ اَسہِ چھُ تِہنٛدِس ہدایتس ہُرر کوٚرمُت ییٚلہِ تُہۍ اصحابِ کہفن ہٕنٛز داستان آسیو تۄہہِ بوٗزمٕژ تِم کَتہِ ٲسۍ آسان اصحابِ کہف چھُو بوٗزمٕتۍ نہ پوٚز ؤنۍ زیو میانہِ کَنہِ چھُو وَنان اے کیاہ چھُو وَنان نہ بوٗزمُت چھُ وَنان اصحابِ کہف کَتہِ ٲسۍ روزان رٲنۍ واریاہ کِنہٕ لال چوک آسان تِم ٲسۍ رومن ایمپایرس منٛز آسان قبل از عیسیٰ یا در زمانے عیسیٰ وٕنہِ اوس اور کرسچینٹی واتنٕے پتہٕ بنے رومن ایمپایر یُس بنیو یہِ بنیو پتہٕ مذہبِ مسیحیتُک اکھ بوٚڑ بار اتہِ اوس یِتھ کٔنۍ یِمو فرمو اکھ بادشاہ اکھ دقیانوس کُفرُک بُت پرستی ہُنٛد اوس اتہِ رُجحان دیٖن اوس سُہ اتہِ منٛز گٔے اکھ جماعتھا پٲد جوانن ہٕنٛز یِمو سمجھ یِمو کوٚر حالا یہِ داستان چھِ رِوایتن منٛز تہِ تفسیٖرن منٛز تہِ یِمو بوٗزا حضرت عیسیٰ سُنٛد عالم کِنہٕ یِمن گوٚو خۄداین کوٚر یِمن پانہٕ ہدایت یِمو دوٚپ نسا یِم خۄدا تُہۍ مانان چھُو یِم نسا ہٮ۪کن نہٕ سٲنۍ خۄدا ٲسِتھ یِمو دوٚپ اسہِ ہسا اوٚن ایٖمان تٔمِس خۄدایس پٮ۪ٹھ ییٚمۍ خۄداین یہِ آسمانس زٔمیٖن خلق کوٚرمُت چھُ یِم تۄہہِ یِم پتلہِ بنٲومٕتۍ چھُو یِم تۄہہِ یِم ستارن پوٗزا کران چھُ یِم نسا ہٮ۪کن نہٕ سٲنۍ خۄدا ٲسِتھ اکھ نۄقطہٕ چھُ یہِ کہِ اگر یِمو ایٖمان اوٚن تہٕ ژھۄپہٕ کٔرٕکھ ایٖرانن بنوو اکھ سیٖریل اکھ اصحابِ کہف اگر بنیو یوٗٹیوٗبس پٮ۪ٹھ اسہِ وٕچھو تِم ٲسۍ وزیٖر تِم ٲسۍ جان جان اشرافن ہٕنٛدۍ شُرۍ ٲسۍ یِم بیوروکریٹٕس ٲسۍ تتہِ تِہنٛدی ٲسۍ اولاد تمہِ منٛز اوس اکھا یُس پوٚہل اوس تٔمِس اوس پنُن ہوٗن تہِ سۭتۍ یِم ٲسۍ جان بٔڑۍ نفر یِمو ییٚلہِ خۄدایس پٮ۪ٹھ ایٖمان اوٚن
ایمان اونک چھپ کرکن بلکہ ایمانک اظہار کرک ایمانک اظہار کت کن کرک یمن اس پتہ اگر اس ونو یتنس اس نسا چھن تہندین خدائن مانان تو اس پر گس عذاب لکو سمجھ یہندیو عملو سو کہ یم چھن تہ چیز اس پر ایمان انان یت پر اس ایمان انان رہبر معظم سن چھ اکھ کتاب تات من چھ ایمانس پر بحث کر پتہ چھ فرماوان کہ ز محل تھیوک تھی اکس بستی من تھیوک ز محل اکس محلس من چھ مومن وسان اکس محلس من چھ کافر وسان یمن دون محلن کس کن ہیکو تھی پان وے فرق کرت کہ بیاکھ اکھ آو اور نو بدل اکھ امی چھن پتہ یت کم چھ بسان یت کم چھ بسان ظاہرن چھ انسان سری ہی یہ نفر ایلی اور یہ امس کت کن تاری فکری نوم چھ مؤمن تا نوم چھ کافر نشانی کہاں گچھے آس اخ نشانی چھ کی ایل چھ مؤمن ان بستی مز اچھے تاک آسے مسجد چھا ایل چھ کافر ان بستی مز اچھے یا ایل چھ مثلا بی مذہب کین لکان مز اچھے تاک آس تانوک یا آس مندر یا آس چرچ یتھوی کیا آس تین فرماوان نا یہ چھ ظاہری چیز ظاہری چلو یمس ہسا چھ بستی منز مسجد ہمس چھ بستی منز مندر گو ٹھیک یہ تو تہ فکری یہ چھ کران ہمس بت سنز پوجا یہ چھ کران خدائے سنز پوجا عبادت اتس ون ٹھیک کچھ کران پتلے سنز عبادت یہ چھ کران خدا ودرائی نفر زین درائی بازرس منز کاروبار کرن یم چھ کاروبار کرن ایکس چھ پنن کار بیس تہ چھ پنن کار آیا یہ فرق مسجد تہ مندر سنز ہیکو تہندس کارس من وچھ نا یعنی یمس اکس چیز پہ ایمان ہمس بی چیز پہ ایمان یمس صبح وتھان بن یہ کران اللہ اکبر یہ ثنان بستر تل تھوت نیران گسان مسجد ہمس گھنٹی وزان تو یہ وتھان تو گسان تور اتنس کران فکر یمس ہسا اخ ایمان یمس ویل اجتماع من آو ام لوگ زندگی کر ات مز گچھا فکر تار نہیں چھ دون فکر ان پٹھ کنی گس نہ فکر تار رہبر فرما مے ونی ہوتی اجتماع مز کیا چھ یس فرق یہ سے زندگی مز چھ کا فرق کہ اخ کافر تہ اخ مسلمان چھ مختلف زندگی ز گزارا کہ یہ مومن چھ کہ چیز تھوان سو چھن کافر تھوان کہ یہ تہ پر سخت پابند کافر چھن تہ پر پابند یمس ونان ٹھیک کیا چھ ہو کیا چھ دپان چونکہ مے شہر کنی وچھن وہ بہ ہیک نہ تم چیز کرت یت بستی مز یہ فرق یہ ات تک چھ دپان یہ سا یمن ہسا چھ ایمان تو تک ایمانس پیٹھ چھ عمل کران یت بستی مز یہ نی ات تمن چھ ونان یم چھن مؤمنی وما اولائک بالمؤمنین یم چھن مؤمنی یم چھ ونان یم یم اصحاب قحف چھ یم افراد چھ یم زندگی کتھ تہ ون یمو دپ اسہ مانن تہن خدا مگر یم زندگی تہ گئی وار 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 مثلا یم اس کن جائے ات اس ظلم کراجا یم اس تو ام بروٹ وچھان اس مارون کا اس تھاون کا وچھ یم کا قدم تلن بروٹ دہ لگے سوچا یم چھ نہ رات تانی تو اس کن کلم اس کرن تہ کیا گو آز دپان نہ یت کائناتس چھ اکھ بناون وول سو بناون وول ہے اس پگہ حساب یہ عمل منشی ہن ایمان ایمان یمن پیٹھ گو اتہ اکھ ظلم ونو یا مثلا یم آئی نمایا گئی یم اتہ یم ہسا چھ اکھ بدل فکر تھوان بدل دین تھوان سختی گئی یا یمو دپ یتھ ماحولس منز ہیکو نہ اس روزت کہین اس نسا ہیکو نہ ماحولس منز روز کہ یہ چھ سون ماحول کہ یم وقت سے یمو ہوک نہ ماحول بدلت یم کہ یمو کر نہ کوشش نہ کوشش کر مگر یمو ہوک نہ یہ ماحول بدلت یمو دپ اگر اس یت بہمو نتیجہ تن گس کہ یہ ماحول ترا اسپیکٹ اصل اس ساڈو سا جائے یت نسا اس یت ہو ماحول بنی یمن بنیو نہ سو ماحول کنے جائے یمو کر پنی ایمان حفاظت ورت چل یم ورت چل بی گارس مز خدائن ترو یمن نندر تو یہ روز تقریباً ترین سنچرین تین شنگ
پتہٕ ییٚلہِ یِم ؤتھۍ جوان تہِ ٲسۍ ؤتھۍ پتہٕ گٔے یِم أتھۍ شہرس منٛز. اتہِ وٕچھمو اکھ نوٚوُے چیٖز آو. ییٚتہِ پۄتٕلۍ ٲسۍ ییٚتہِ بُت ٲسۍ تتہِ چھِ آز خۄداے سٕنٛز پرستِش گژھان. یہِ کہانی آسیو تۄہہِ بوٗزمُت. میون کیاہ غرضہٕ مطلب چھُ امہِ منٛز کہِ اکھ جوان طبقہٕ ہسا ووت یِمو تتھ چیٖزس پٮ۪ٹھ ایٖمان اوٚن یتھ پٮ۪ٹھ نہٕ کٕہٕنۍ تہِ ایٖمان انان چھُ. رسول اکرم صلی اللہ علیہ وآلہ وسلم ییٚلہِ مکس منٛز آے ییٚلہِ تِمو اسلامٕچ دعوت دِژ اکھ طبقہٕ یُس تِمن ساروی کھۄتہٕ برونٛٹھ کُن آو تہٕ ایٖمان اوٚنُکھ سُہ اوس جوان. تِم ٲسۍ جوان. بیاکھ طبقہٕ اوس تِم ٲسۍ مُستضعف, تِم ٲسۍ مظلوٗم, تِمن اوس بِچارٮ۪ن ظُلمن طوٗفانا تُلمُت. مگر یِم گٔے بوزنہِ, تِم چھِ جوان. تہٕ تُہۍ جوان یِم یتھ یتھ جایہِ گژھان چھُو امام حُسینٕنۍ مجلِس برگُزار کرنہِ, پانہٕ چھُو انتظام کران, پانہٕ چھُو انصرام کران, تُہۍ کیاہ چھُو یژھان؟ بِلاخرے مقصد کیاہ چھُو تۄہہِ؟ اگر تُہۍ یژھان چھُو ثواب, خوب بیاکھ اکھ اگر بُزرگ تہِ کرن مجلِس, تُہۍ ہیٚکِو تتھ مجلِس منٛز شِرکت کٔرِتھ, تِم ثواب میلنو تۄہہِ تہِ. یہِ چھُنہٕ تِژھ بٔڑ کتھا کٕہٕنۍ. تُہۍ کُنہِ تہِ مجلِس منٛز گٔژھِو, شِرکت کٔرِو, ثواب چھُ. تُہۍ ییٚلہِ سانٛز مجلِس سُنٛد کران چھُ, اتھ گژھِ کانٛہہ بدل مقصد آسُن. یِتھ کٔنۍ رسول اکرم صلی اللہ علیہ وسلم فرماوان چھُ, مےٚ ییٚلہِ آلو کوٚر, میون آلو یِمو بوٗز تِم ٲسۍ جوان. امام حُسینن ییٚلہِ آلو کوٚر, تِم کم گژھن بوزُن؟ جوان. جوٲنی ہُنٛد اثر چھُ پیوان بُجرس پٮ۪ٹھ, بُجرُک اثر چھُنہٕ پیوان جوٲنی پٮ۪ٹھ کینٛہہ. ییٚلہِ انسان صحیح و سٲلِم جوٲنی گُزارِ, سُہ عادت چھُ تٔمِس بُجرس منٛز یِوان. مثلن أسۍ چھِ جوٲنی منٛز پرو نہٕ أسۍ نٮ۪ماز کِہینۍ, پتہٕ دَپو أسۍ سا پرو کر شیٹھِ وُہر. معموٗلی اگر تٔمِس تپھ کھسہِ, سُہ ترایہِ گۄڈنٮ۪تھ نٮ۪مازٕے پرٕ. اَسہِ ہسا چھُ بوٗزمُت نٮ۪مازِ شب سۭتۍ چھُ واریاہ چیٖز میلان, مگر وٕنکیٚس چھنہٕ فرصت کِہینۍ. وۄنۍ پرو أسۍ ییٚلہِ بہٕ رِٹایر گژھو, ژٕ پرکھٕے نہٕ تَمہِ ساتہٕ. تَمہِ ساتہٕ ٲسۍ ژےٚ کَمرَس تہِ أڑۍ ڈِسکہٕ گٔمژٕ, زنٛگہٕ تہِ آسن بِہِتھ گٔمژٕ, تَمہِ ساتہٕ کَتہِ وقت ژٕ روتلہِ تھوٚد تہٕ پَتہٕ پَرکھ نٮ۪ماز. اَسہِ چھُ اکھ خاص توجہ قۄرآنُک تہٕ أیمے اَتھارن اَتھ طبقَس پٮ۪ٹھ, یہِ جوان کیاہ تہٕ أمِس نِش کۭژاہ اُمید وابستہٕ چھِ. ہن تہٕ وۄنۍ چھُنہٕ کیٚنٛہہ. رٮ۪وایت چھِ یِتھ کٔنۍ کہِ اِنسانَس چھِ کیٚنٛہہ چیٖز, ییٚلہِ تِم تٔمِس نِش ژَلان چھِ, پَتہٕ چھِ تِمن تِہنٛز قدر تران فِکرِ. اکھ چھُ تَتھ منٛز سٲنۍ یِم بُزرگ چھِ یِم زانن جوٲنی کیاہ گٔے. یِم سۄ راتَس دۄہَس وَنان واے جوٲنی بیٚیہِ ہَتھ ناکہِ. یِم جوان چھِ تِمن چھَنہٕ یہِ پَتہ. رحبت چھُ فرماوان, تۄہہِ چھو نہٕ پَتہ تُہنٛدِس ڈیٚکَس پٮ۪ٹھ چھُ اکھ سِتارٕ چَمکان, مگر تۄہہِ چھو نہٕ سُہ اَتھِ یِوان. سُہ سِتارٕ چھُ جوٲنی ہُنٛد. یہِ چھُ اَسہِ تَران فِکرِ یِم اَمہِ جوٲنی منٛز درٛامٕتۍ. ہتا یہِ تہِ کَرو عرض کہِ قۄرانَس تہٕ اِسلام کِس تناظُرَس منٛز چھُنہٕ جوان یِوان وَننہٕ اَرداہ وٲرِس پٮ۪ٹھ ژَتجی وٲرِس تام. یہِ تھٲیزیو یاد. امیٖر المومنیٖن اوس 20 وُہر, سُہ اوس جوان. سُہ اوس 60 وُہر, سُہ اوس جوان. أسۍ ہٮ۪کو نہٕ ؤنِتھ لا فتا الا علی اوس کر تام, ییٖتِس کالَس سُہ 40 وُہر اوس. ییٚلہِ پَتہٕ 45 وُہر گوٚو, یہِ چیٖز نَسا چھُنہٕ امیٖر المومنیٖنَس پٮ۪ٹھ آز صادِق گژھان. آز ہٮ۪کو أسۍ ؤنِتھ کانٛہہ بُزرگاہ چھُنہٕ مِثلے امیٖر المومنیٖن. ییٖتِس کالَس امیٖر المومنیٖن علیہ الصلوۃ والسلام یَتھ زٔمیٖنہِ پٮ۪ٹھ اوس, لا فتا الا, یُتھ سُہ عہدَس منٛز لَڑان اوس ییٚمہِ ساتہٕ جوٲنی منٛز اوس, تِتھَے کٔنۍ لوٚڑ تٔمۍ صفین تہِ, تِتھَے کٔنۍ لوٚڑُن نہروان. اِسلامَن چھِ پَنٕنہِ ڈیفنِشَن دِنۍ. نہ چھُ سُہ وَنان مَرٕد تٔمِس ییٚمِس ریش آسہِ, أسۍ ییٚمِس مَرٕد وَنان, نہ چھُ سُہ وَنان جوان تٔمِس یُس 14 پٮ۪ٹھ 40 اوس. أمِس چھِ تھایمَس خاص. امیٖر المومنیٖنَس کیٛازِ ووٚنُکھ أمِس یہِ چھُنہٕ جوان؟ یعنی اگر جوان چھُ سُہ چھُ امیٖر المومنیٖن. خوب کیٛازِ؟ تیٚلہِ چھُنا یِم ییٚتہِ جوان چھِ یِم چھِنا جوان, یِم کیٛاہ چھِ تیٚلہِ؟ یِم دُنیاہَس منٛز جوان تِم کیٛاہ چھِ؟ خصوٗصی
شخصيات امير المؤمنين عليه الصلاة والسلام يمشي تم چه اكس جوانا ضروري قسن تمس دم ايمان بخدا بعد اس پیغمبر امير المؤمنين عليه السلام سو ايمان كمس وص تو یہ ايمان هو تم ريٹائر گشت کہ یہ ايمان اس تمس تم سات تم سو شروع وص ٹھیک يم سات تصدیق اس کرن رسالت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تم سات وصو شروع يم سات دعوت ذو الاشیرہ اس تم سات وصو شروع پت يم سات حمایت ضرورت اس رسول اکرم صلى الله عليه وآله وسلم تم سات وقت يوهي جوان يشون امسينيس بسترس فر يم سات اسلام اس کا سپاه سالار ضرورت اس کا تت مومن يس پنن زو پنس اتس کے تھیت اسلام اس کیا کرے رواج کرے تت وقت يوهي جوان ام سوري زندگی گزرمس ایمان اس فر يس مومن يس اسلام کس تناظر اس میں جوان اس کیا گچا سو مومن سو گس مومن آسو تمس گس ایمان آسو جوانی من سو ایمان محکم بنا ایچ روایت تے چجی پانستر جی وری تان چو انسان یا پانستر وہر تان بقول اخر روایت فکری لحاظ کمال لبان پت چو ہی تمس ایمان سوش تمس ایمان تجرب سوش مگر ایتم بنو مستفقر چسان سوش بنان اوچ ایشتا یعنی ہور چھوٹ بنان يعني ایمان کیا چھ ایمان چھ فکر ایمان چھ فکر ممکن چھ کانٹ گژھ شیٹ وور دپ بس اپور لا الہ الا اللہ تم دپ پارسا نماز سہ شیٹ وور تہ نماز پر مگر چھ ایمان اف تفکر چھ ات مز روز چھ تمس نش پات یم سجان ورین ات فکر پٹ کم کرمز یل تہ شور بالے گسان چھ تو کیا چھ دمان ونا تم چھ مسلمان کیا چھ مول زاینا مسلمان سے ٹھیک تم اگر نہ کلمہ پڑھن تم چھنا مسلمان چھنا کیم نہ چھ تمن کیا چھ مکتب سوزن کلمہ پڑھن چونکہ یہ فکر ہن یہ سے کلمہ چھ یہ سے فکر یہ توحید چھ فکر گس امس لکچار اس من این یلی وار وار بوڑ گسی فکر تے بائی ادا بنوز الله ایک ہے ایمان تو بیدا وانی کیا ہے ایک ہے ہو زکی ہے گسن آسو یو دنیا ہے شو اگر دہ آسان جان شو شو یہ روزی دو خدا فقا ایل دا پوست نسا تمام افعالا ہند من شا چو پروردگار یہ کیا گسان چو اسا بکیا شو تیری تیف سب جبر سان آمتی ہو مشتا کا اختیار ہے یہ ایک نسو لکڑ بچ کریز یوں چھے ات یوہی لا الہ روز پران یوہی فکر روز کران یوہی ایمان سبق روز پران امیس روز کلاس پت کلاس نو نو چیز یوہاں یہ اس کالے سے تت مقام اس پیٹ وائی تھی یہ چاہ امیس وسعت ذہن اس یا یہ مطمئن گئی در نمبر گوس مطمئن خدا گئی آسون اقوی گئی آسون تمام کام گئی سوی کارون مدبر الامور گئی سوی آسون ایم بگر چلن گو یہ بھی ایم پت چھے پتی تجربہ حاصل کران تجربہ کارن وہ اگر یہ فکر لحاظ بالغ گو نہیں کہیں جوانی مز یہ ہے بجرس مز فکر لحاظ چھ بالغ گسان جوانی مز اچھن وچھا اکھ جوان تمام کام ترویت خدائی سنز عبادت کرا ہمس اگر پگا اکھ نہ دہ ڈسک تہ گسان یہ وقت تھے کہ کنی جوانی مز وتھان او سو کتے تھے کہ عبادت کیا یہ چھن مجبور عبادت کرنے خاطر گومت ان چھ فکر سان تا سو پتہ پرت کن چیز چھ بہار چھا بہار اس مز کیا چھ اس کیا چھ کران بہار اس مز اس تم ساتھ ووا کیا زمین چھ آسان زرخیز یہ اس وواوی زمین چھ سا کھالان یہ حرد چھوان پت کیا چھ اس کران امیوک پھال کمیوک اس اس سو تس مز وومد چھ زندگی ہن بہار کیا چھ جمعن یہ اس یک مز محنت کران مشقت کران چھ امیوک پھال چھ اس پلان کار اس تک الٹ کرا اس تمام خراب کری کرا جوانی میں دبان دی وجہ جوانی کر پاتے لے کوٹھ ڈاکی پاتے گیر چھانان پرون باب اوز گومت حج استے میں انہی دور جائے نماز پاتے نیران جائے نماز وہ کچھ گسن وہاں گسے بھر مسجد ماز وہاں گسے بھر امام بار اس ماز وہاں گسے بھر خان کا اس ماز وہاں کیا کر بتا جی وہاں کر بھر خدا اسنس عبادت یعنی یہ میں گناہ کر وہ کرز ہی
کر زہین ہیکیا پاسبل گسد اکس گنہ کس ماحول اس من بہک نہ گناہ ہو اصحاب کہا تم اس اکس گندگی مز بسان مگر تتکن بچو روخ پان کی خدا ان کر تیر ذکر پنی کتاب مز بیتنو جمان گئے نو یمو پنن پان مثلا اشو اند پوک سوری صاف ایت روزو اس پا تو وچو گچو حوز علمیا قوم یا نجف تو روزو ہمیشہ امیر المومنین علیہ الصلوۃ والسلام سلیس حرم متحرس مز تو شو چوان گنٹن وضو کرت روزو تو ہیکیو نا اکنس خراب کری کرت کی پت دپن یم ہسا گئی متقی تو پرہیز لوگ ہو یہ کس بوڑ کتھا کن اس طور گس خانے کعبس مز روز اس رسول اکرم صلی اللہ علیہ وآلہ وسلم سلیس حرمس مز روز اس اکس تخت مدرسس مز روز یہ تقوا پرہیز گری آج تک بن کم متقی یہ کس ہنر کور علم علم علمس پہ عمل کر مگر کتھی اکس کالس کالجن تو یونیورسٹی مز آسان خوب نبر درخت پہ کیا کر متقی و پرہیز گاری اس کا مسجد تو امام بارن مز آسان ہو یہ پریت کم بل مسجد مز چاہ مجھے وضو کر مسجد مز چاہ مجھے کت کر برو سوچن بہت لگے تنس بس کت کر کی خدا سن گھر خوب اتنس ونت نپوز اتنس دکھ نس برو یہ کس طوفانہ تلت ث مسلے تیل چوکس مز یہ نبر نیرت چان فکر ہند پھل تلن اتنس یل چه جوانی مز کام پانس پہ کرت اکس وقت یل چه پت نبر نیر تتنس وچو چون کام کیا لذا جوانی اخ مہم ترین حالا مے کور گڈنتھ عرض جوان خصوصیات ممکن چھ ہیکن اکس بڑس سن لحاظ آ سو بزرگ مگر مزاج لحاظ آ سو جوان ممکن چھ کان جوان آ مگر سا شیت وہر بڑ آئیڈینٹی کارڈس پہ آپ تمہیں لیکن ڈیٹ آف برتھ حساب آنی ترووہ ثوہ مگر تمہس نا جوش کان نہ جذب کان نہ نو کر کچھ مقلد جوان یہ اس ونک تام ووت کران اس کرو تین شیٹ ڈلمت جوان یعنی بہ کر نو بہ وچ کیا دلیل تمام گسان خانے کعبس بروٹ کن ات بت تم کران پوزا سری پھیران خانے کعبس اند اوریان یہ لکٹ لڑکہ وہ وور اردہ وور یہ پھیران خانے کا ات من یور گسان لا الہ الا اللہ یہ تم یہ کیا ہم تمس ہاں وش کوکن گو بڑ بب اس یہ کرا مول اس یہ کرا بڑ بو چکن بن تم نا بہ بوز کیا دلی یہ کہ نو چیز آو یہ آج تم بوزمت یہ پھیران یہ سوال کر تی کیا گو لا الہ الا اللہ کیا گو یہ دا لا الہ الا اللہ گو خدا اخ خدا اخ وقت کہ یہ ترے ہاتھ شیٹ اس یہ نس یمو ترے ہاتھوں شیٹ ہوں چون اخ کیا کر یہ امس بیان کران یہ امس اخلاقیات ونان یہ امس حسن خلق ونان یہ امس ونان کہ پوت گسک آسن یت مس آز چھک یہ بڑی اصل باسان وی یہ کتھا نو ونان اخ تجربہ کروس وتھان تو گسان ابو جہل ابو لہب ابو سفیان ونان ہے یہ تھی کت کرو کس ژتجی وہر نفر یتھ کت کرو امج ترزو کنن مز کمن ونان بڑن نا جوان کیا تم دپان کیا تم کر سحر پہ امس زبان تس یہ تہ سحر کران یعنی تھو پان ہیکان سوچت کہ یہ پانس کن نوان لذا یتھ یہ کت کرو پیغمبر کیا ونان جا فی الارض خلیفہ پیغمبر کیا ونان اقرا باسم ربک الذی خلق پیغمبر کیا ونان پیغمبر جان جان چیز ونان اصل اصل چیز ونان مگر یہ گندگی ہند ٹھیک در تم یسان یہ طبقہ گوس روزن اسی جماعت گوس روزن تم امچ زانکاری کہ اگر جان چیز ہند ذہن من اچن یہ اس کر سوال اس اگر ونیک تان یت گندگی مز کیا تہ کی کڑو نس نبر یہ ہوت نو بیابانس مز کیا ونان یہ کیا ونان یہ کہ نو ڈل ونان تہ کی ونو نس آز تم لذا یہ زمین بقول معصوم کہ اگر ہسا تھی امس جوانس جوانی مز چیز پرنو یہ مثلی کہ زن چھو تھی کنہ پہ لکھان کھنان یہ مٹن
زٕ أمِس پٔرِو تُہۍ اَمے ساتہٕ اکھ کِتابا چھِ 10-15 ورق چھِ زیادٕ چھَنہٕ بٔڑ کینٛہہ اردوٗ ترجم چھُس گوٚمُت سُہ چھُ اَصلی رہبر معظم چھُ جوانن سۭتۍ بیٚہوان تِم چھِ وَنان بہٕ ہسا چھُس پانہٕ تہِ جوان تہٕ حقیٖقتن چھِ تِم جوان تتھ ایجہِ منٛز چھِ أسۍ ییٚلہِ تتھ ایجہِ منٛز واتو اَسہِ چھُ پیٚوان بیٚیِس وَنُن نِکہٕ کُس آو یور مگر تانۍ نِکہٕ گٔیا بیزار یا چھِ نیٚچی سُنٛد نیٚچوٗ مےٚ نہ حظ چھِنہٕ پہچانٕے وۄنۍ ییٚلہِ نہ تٔمۍ سٕنٛدِ ایجہِ واتو اَسہِ چھِ آسان بِستر رٔٹمٕتۍ اَسہِ چھِ آسان اِنسولِن اَکہِ طرفہٕ چلان گُلکوز آسان جوان ییٚلہِ سُہ چھُ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز حٲضِر کانٛہہ تہِ فیٖلڈ وٕچھِو تُہۍ سُہ چھُ تَتہِ تٔمِس تہِ چھِ یِوان یِم جوان ہورٕ چھُ کہِ مذہبی رہنما چھُ لیٖڈر چھُ رہبر چھُ تِم چھِ تٔمِس تِتھی سوال تہِ پرٛژھان کہِ مثلن أسۍ کیٛاہ ہٮ۪کو کٔرِتھ آیا یہِ اِسلام ہیٚکیٛاہ سون مسٲیِل حل کٔرِتھ تُہنٛدٮ۪ن نظرن منٛز کِتھ گژھن جوان آسٕنۍ یِتھٕے کٔنۍ چھِ واریاہ سوال یِم کران یہِ چھِ اکھ کِتاب ہِنٛز شکلہِ منٛز پی ڈی ایف چھو تَمِچ ایویلیبٕل تہٕ پتہٕ چھِ تِم أکِس سوالس جواب دِوان یہِ چھُ أزکِس اَسہِ پٮ۪ٹھ سوال چھِس کران کہِ سیدنا ییٚلہِ تُہۍ لۄکٕٹۍ ٲسِو تُہنٛز جوٲنی کِژھ ٲس مثلن کوفٕکۍ جوان گژھن امیٖر المومنیٖن علیہ الصلوۃ والسلام پتہٕ پرٛژھنَس یا علی تُہۍ چھُو اَسہِ دعوت دِوان جہادُک تُہۍ چھُو اَسہِ دعوت دِوان تقووُک تُہۍ چھُو اَسہِ دعوت دِوان اِسلامُک ییٚلہِ تُہۍ سانہِ ایجہِ ٲسِو تۄہہِ کیٛاہ ٲسِو کران تُہۍ کیٛاہ ٲسِو کران کیٛازِ ییٚلہِ کانٛہہ پَنٕنۍ سۄ داستان وَنان چھُنہ بیٚیہِ چھِ مِلان تَمہِ سۭتۍ سُہ اکھ وَتھ ہِش یِتھَے کٔنۍ گٔے أمِس رہبرَس پنٛنِس کہِ تُہنٛز جوٲنی کِژھ ٲس تِمو ووٚن سوٚت تہٕ صاحب نہ سٲنۍ جوٲنی ٲس نہٕ ٹھیٖک یعنی سانہِ وقتُک ماحول اوس نہٕ ٹھیٖک کینٛہہ بہٕ ہسا چھُس لۄکٹُے مےٚ چھُ لوگمُت لِباسہِ رسوٗل محدوٗدیت آسہٕ اَتھ واریاہ مگر نیٚبرِم ماحول اوس نہٕ ٹھیٖک کِہیٖنۍ پَتہٕ چھِ تِم اَتھ منٛز اکھ نۄقطہٕ وَنان کہِ یۄس تَمہِ وقتٕچ حکوٗمت ٲس یہِ تہِ چھِ وَنان دَپان چھِ بہٕ ہٮ۪کو نہٕ تۄہہِ ؤنِتھ یی اوسا تٔمۍ سُنٛد یعنی شاہ سُنٛد پالسی ٲسا یی کِنہٕ کہِ تِہنٛدِ ٲسۍ یَژھان یُتھ گوٚژھ بَنُن یا کِنہٕ نہ سُہ اوس نہٕ یَژھان مگر آوُٹ کَم تہٕ نٔتیٖجہِ یُس تَمیُک اوس سُہ ہَسا یہِ اوس کہِ تِمو اوس اَکھ ماحولا کِرٛییٹ کوٚرمُت جوان ٲسۍ ضروٗری مسٲیلو نِش گٔمٕتۍ دوٗر یُس جوان اَصلی مسٲیلَن پٮ۪ٹھ فِکِر گژھِ کَرُن یہِ اوسُکھ تھوٚومُت دوٗر کیٛاہ سا أمِس سا اوسُکھ اَکھ سُہ ماحول أنٛدۍ پٔتۍ کوٚرمُت کہِ یہِ اگر مثلاً پَرنُک وَرنُک ماحولا اوس نہٕ کِہیٖنۍ مےٚ کَتھ کیُتھ چھی ژےٚ پَرُن یعنی پَرُن بہٕ نہٕ مانان کِہیٖنۍ مثلاً اَسہِ چھُ اَکھ کٕلاس اَکھ یِم چھِ شاہَس سۭتۍ آسان أمۍ سٕنٛدۍ جَنرَلٕز أمۍ سٕنٛدۍ مِنِسٹَر یِم شُرۍ ٲسۍ پَران اَصٕل بَڑٮ۪ن سکوٗلَن منٛز پَتہٕ ٲسۍ یِمَن سوزان مثلاً فرٛانٛس ٲسِکھ سوزان اٮ۪میرِکا ٲسِکھ سوزان تعلیٖم اعلیٰ تعلیٖم حٲصِل کَرنہٕ خٲطرٕ یہِ اوس نہٕ بنٛد باقٕیَن خٲطرٕ کینٛہہ شہیٖد چَمران چھُو تۄہہِ بوٗزمُت ڈاکٹر شہیٖد چَمران شہیٖد چَمران کیٛاہ اوس اَکھ عام اِنسان تٔمۍ پوٚر اَصلی ووت ناساہَس منٛز سُہ تہِ اوس اَکھ مگر اَکھ ماحول ہَسا اوس بَنیومُت یہِ کہِ تُہۍ کَمٲیِو نٮ۪برٕ کَنہِ ریٖڈ لٲگِو مثلاً دُکان ترٛٲیِو کَمٲیِو 10 رۄپیہِ 20 رۄپیہِ 50 رۄپیہِ 100 رۄپیہِ أڑٕن کٔرِو بَچت أڑٕن کٔرِو خرٕچ مگر خرٕچ کَتھ منٛز کٔرِو ڈرٛگٕز شراب فضوٗل چیٖز تُہۍ گٔژھِو یِتھ کٔنۍ أسۍ وَنان ہَتھ دۄہ درٛاو آز درٛاو آز کَمٲے اَسہِ 1000 رۄپیہِ آز درٛاو اَسہِ دۄہ اَصٕل پٲٹھۍ یِم ہَسا ٲسِکھ تھٲومٕتۍ یِتھَے کٔنۍ یِمَن اگر أسۍ پِرٛژھو مثلاً تۄہہِ کُس چھُو یہِ چھُ رہبر فرماوان تۄہہِ کُس چھُو وزیٖرِ اعظم تۄہہِ کُس چھُو مثلاً فلٲنۍ مِنِسٹَر تُہنٛدِس مُلکَس منٛز کیٛاہ چھِ سِیٲسی حالات اجتِمٲعی حالات یِم نہٕ سا ٲس نہٕ یِمَن پَتہ یِم ٲسۍ وَنان اَسہِ کیٛاہ اَتھ کَرُن اَسہِ گٔژھ دۄہَس رۄپیَس 500 بَنٕنۍ اَمیُک یُس نٔتیٖجہٕ درٛاو سُہ درٛاو یہِ کہِ پونٛسہٕ بَنے یِمَن مگر یِہٕنٛز دخالت روٗز نہٕ مُلکہٕ کٮ۪ن معاملاتَن منٛز کہِ مےٚ ہَسا چھُ باسان یۄس اٮ۪سٹیبلِشمٮ۪نٛٹ ٲس تِمَن اوس یی کَرُن تِمَن اوس یہِ کَرُن کہِ أسۍ چِرووکھ پَتہٕ کَم روزان سانہِ سۭتۍ تِم تُلووکھ تِم تھاووکھ أسۍ پَتہٕ پنٛنہِ پنٛنہِ مگر یِم گژھِ نہٕ مثلاً أسۍ اگر کُنہِ جایہِ کُنہِ مثلاً علاقُک حق کھٮ۪مو یہِ گژھِ نہٕ یِمَن فِکرِ تَرُن کِہیٖنۍ یِمَن دِمو أسۍ تِم چیٖزٕ مثلاً یِم گٔژھۍ بَجایے کہِ یِم کَرَن قۄرانَس پٮ۪ٹھ فِکِر
فکر کران یمن دپوس تو پریو قران چھوری پریو قران باقی نو سوچو ات پہ مثلا اس ونا من ہے اگر یہ علم یتنس نمبر اس پہ چھو یا سا چھو قران پران مگر پان چھو کران قرانس خلاف اگر ہسا یہ مسلمان نفر یتنس کن جائے کا پوسٹ اس پہ چھو یا سا چھو سری ان حدیث رسول اکرم صلی اللہ علیہ وآلہ وسلم خلاف کران یمن مد یہ تھی ماحول سمجھنو کہ یم پڑھن مسئلہ چھ پرنس کہ یم پڑھن مگر یم تھو وقت باقین چیزن مز آور تاکہ یم سوچن نہ سمجھن اس اگر پرد دو محنت کران چھ مثلا تو تہ مچ واریا یم بوز ہلا مدد زل دے تہ مچ واریا تو دوز مس چھا یعنی تو روزی روٹی کا چھ ٹورسٹن سے مثلا تقریبا من تو کشیر ہند اخ بڑ طبقہ چھ آمدنی کم سچ خوب اس کرو کام ٹورسٹ انوک یور ٹورسٹ یور یوان آز تیوان آئند روزان خدا اخ نعمت دسمس یہ بنمس خوبصورت لکھ خوبصورتی وچن اسمن میزبان میزبان سن مہمان یہ پوس خرچان سون کاروبار چلان ات پہ مگر یہ اخ ذہن کہ تہو خوبصورتی ہے کہ لکھ دپان وچو یہ خوبصورتی تھی یمن یتک کلچر چیز ہاوان یا چیز کنان یہ مسئلہ یہ صحیح روزو تھی ات سی ٹورسٹ ٹورسٹن ہز شیپہ مز مہ تیت کھانا وبالا یور کہ تہہ ترو پنچائے وری فکر اس کار اس کران یہ گو غلط تھی ہوں یہ رکیت مگر کر یل تھی گڈنیت یہ فکر ترو تہ ترو نی فکر مثلا خدا رچن تہ مز آس نی کی ٹورسٹن سے بےمنی سان کران کنان دہ روپین ہند چیز کران یہ آز اس وچ کشر تم تاربار یم واقع مومن مومن یعنی کھانا چیز کنان تھی قیمت کنان مگر یم سات ام کن نتائجن یعنی ایک لج مثلا تر ونو اس چاپلوسی کریں ایک لوگ خیانت کریں باقی دپ ہے چلو سہل گھن جہنم سو نتیجہ کھر آو سرس کھر آو سرس ونکس اگر یور ٹورسٹ کتہ یہ تہ زہ پہ بزرگن بجو یہ ٹورزم سر کران دپو تہ زہ یہ ٹورسٹ وچم تم گئی تم یمو پن زندگی بنو کچن تان ٹورسٹو سی اس آج دو اتو لوٹان تم پتہ برابری اخ سارے چیز دپان مزا اقتصاد ڈاؤن کیا ڈاؤن اگر تہ ٹورسٹ آیو یور یہ علاقہ اس پکان سوری ٹورزمس پہ پتہ آنے سی ہوٹل وی دیو تھی گھر تم وسو نا تھی اکنامکلی آن کیا سٹرانگ آج کیا بنو اس بی یہ کیا دلیل اوکن سن تھی وچو یہ گجرات یہ بہار کت کنی چند کت کن کر خالی ہو چند یہ خالی ام سن چند خالی کرنے گھر چون چند برن تھی دلیل کیا گئی کی بدل چیز ما چلان کہ تہو کتان سی تھا آور تو بدل کم بی جائے گسان ہے تو روز خوش تھی آج مثلا کشر کم غور کش یہ دل پہ انسان یور جہاز کھسان دہ لچ پہ سوچ تم سے انجان کھسان بس پہ مجھ کلنس اے برادر یہ لال چوکی سہ عجیب مجھ اتنے جہاز مجھے انسان کھسان تک انسان دہ لچ سوچان یہ سری نگر فلائٹ کہ تک آسان کوشر کھین تک عجیب غریب چیز اخران کپتہ تم کتان یور تم پوس خرچان مگر کوشر کیا ونان بہ سا چھس اقتصاد لحاظ کم کیا کم یہ کم سوچ یہ سوچ کشر دن ثن کرم یہ زحمت کی سجاؤ ڈلک یہ بک اس انو چان کور کرنا ٹھے برو کن ڈانس ثز تل ہے یہ کیا گو یہ ٹیلنٹ ٹیلنٹ ایکسپلور کران سون اس ونک تین انہ گٹس مز اس ٹیلنٹ یہ درا نبر کس ٹیلنٹ
كوست مثلا تو شو اڑ پیپر مشی سۭتۍ کران اڑ چھُ قٲلیٖنن سۭتۍ کران اڑ چھُ شکارا رایڈ سۭتۍ کران مختلف چیزن تۄہہِ کۄس انوویشن کٔرو اتھ منٛز نوٚو یہِ چھُ تُہُنٛد کار تۄہہِ کیاہ کوٚرُو نوٚو تۄہہِ کوٚرُو نوٚو یہِ کہِ وۄنۍ آسو تُہۍ کیاہ چھِ تتھ ونان ییٚمہِ سۭتۍ ناو پکناوان چھُ کھوٗرِ سۭتۍ ناو تتھ لوگوٕ موٹر یہِ کوٚرُو تۄہہِ نوٚو انوویشن وۄنۍ اگر یہِ پننہِ عقلہِ آسیو کٔرمٕژ یہِ ٲس قٲبلہِ تحسیٖن یہِ تہِ کوٚروٕ نہٕ تۄہہِ پننہِ عقلہِ کینٛہہ بہٕ گوس اوترٕ اور کیاہ چھِ وَنان روٚن ماز یتھ ژتجی پنٛژاہ منٹ ٲسۍ لگان تۄہہِ دِتِکھ پنٛداہ منٹ یہِ کیور دوٚپُکھ جلدی کرُن تۄہے منٛز ووٚن أکۍ حقیٖقت تہِ آسہِ تہِ تۄہے منٛز ووٚن دوٚپُکھ ہا وۄنۍ کتہِ حظ روزِ تِم نرِ اتھ یُس یہِ کمٲے کران چھُ نہ یُس یہِ انگریز یِوان چھُ نہ اورٕ پٮ۪ٹھ سُہ کمہِ خٲطرٕ چھُ یِوان سُہ کھسہِ شِکاراہس پتہٕ بوزِ امہِ کھورِچ چھِر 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 ژھۄپ روزِ پردیس اتھ منٛز وۄنۍ تہِ ٹھرن کرناوُن پکناوُن کوٚت سُہ بس مۄکلیو پونٛسہٕ چھِ برابر تہِ تی أسۍ ٲسۍ ایران پتہٕ آو تتہِ سی این جی چھُنہ یِوان دوٚپُکھ یہِ ہسا گوٚو سستہٕ پیٹرول چھُ درٛوگ یہِ گوٚو سستہٕ گاڑِ آیہِ سارے سی این جی چھِ ییٚمہِ ساتہٕ یِم سیمس یِم ٲسۍ دۄن ژور رۄپین فُل ٹینک کران اَسہِ ٲسۍ یِم سۄے کِراے ہیٚوان پتہٕ ووٚن اَکہِ بیٚیہِ قٕسمَس ہے مےٚ وَن تہٕ سی این جی یَس تہٕ اَسہِ کیاہ فٲیدٕ آو دوٚپُن کیازِ ییٚلہِ تُہۍ سُہ پیٹرولَس پٮ۪ٹھ گٲڑۍ اوسُکھ چلاوان ژٕ اوسُکھ یِمے دہ رۄپیہِ اَسہِ ہیٚوان آز چھُکھ ژٕ سی این جی یَس پٮ۪ٹھ چلاوان اَسہِ چھِ تھاوان یِمے دہ رۄپیہِ دِنہٕ فٲیدٕ نہ آو نہٕ اَسہِ کِہیٖنۍ یِتھٕے کٔنۍ کوٚروٕ تۄہہِ یِمن نایہِ والٮ۪ن یَتھ تُہۍ پنٛژاہ مِنٹ چکر ٲسِو أمِس دِوان تہٕ ہیٚوان ٲسۍ اوس کیٚنٛہہ پونٛسہٕ یُس تۄہہِ رقم اَتہِ تھوٚومُت ٲسِو آز چھُ وۄنۍ تُہۍ دَہن مِنٹن منٛز پھیرناوان واپس پونٛسہٕ چھِ برابر دِوان ہُریمان کیازِ یَتھ موٹرس لوٚگُے اَسہِ پیٹرول تہِ یہِ تھٲیزِ ہُریمان بخشِش گٔے پٮ۪ٹھ گٔے نو یہِ پیٚیہِ نہٕ وٕنکیٚس اثر ؤنۍ تو تُہۍ میٲنۍ کَتھ چھِ وٕنکیٚس دیوانا کھوٚت کیاہ تام وَنان اورٕ یور أمِس ٲسۍ آیے قۄران تہٕ حدیٖث وَنُن ڈیوٗٹی ناو چلاوان تۄہہِ تَرِ یی وٕنکیٚس فِکرِ صُبحن یی تۄہہِ وَننہٕ تُہۍ ہسا چھُو قٲتِل کٔشیٖرِ ہِنٛدِس ٹریڈِشنٕکۍ یہِ ناو کھسہِ تُہُنٛد تۄہہِ ہسا کوٚرُکھ قتٕل ییٚتیُک ٹریڈِشن پیپر مٲشی ٲس برونٛٹھ یِوان أسۍ ٲسۍ لۄکٕٹۍ پتہٕ ٲسۍ أسۍ گژھان یِمن رِشتہٕ دارن پتہٕ ٲسۍ بہٕ اوسُس تِمن اکوے سوالن مےٚ ؤنۍتو یہِ کتہِ پٮ۪ٹھ گٔے سٹارٹ تہٕ کتہِ پٮ۪ٹھ گوٚو یہِ اینڈ آغاز کتہِ چھُس تہٕ سُہ اوس نہٕ یِوان تیٖژ اوس آسان سُہ زٲیج تہٕ خوٗبصوٗرت آز ییٚلہِ پیپر تتھ چھُ آسان لۄکُٹ شُرِس دیُتمُت برٛش سُہ چھُ آسان ڈرٛینٛگ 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 ہُمِس پانٛژھ ساس رۄپیہِ تہٕ یہِ کتہِ لگہِ پانٛژھ ساس کُچھ ہُہ یِم دۄہس راتس بی تسا ژھٕن بلا یِمن کتہِ گٔے پہچان خرٲبی کُس کران یِم چھا مومِن ایمان چھا فقط یہِ تُہۍ یوت نٮ۪ماز پَرٕنۍ اِتَّقُ اللہ یُتُے تقوا چھُ نہ تقوا کیاہ چھُ آوُٹ کَم سانہِ عبادتُک کیاہ چھُ یہِ حظ چھُ نٮ۪ماز لوٚگُک چھُ یہِ حظ چھُ پرٛٮ۪تھ ؤری گژھان حجس گژھان یہِ حظ چھُ پرٛٮ۪تھ ؤری گژھان اربعین لوٚگُک گژھان پتہٕ کیاہ چھُ کران یہِ چھُنہٕ مِلاد مِلاد چھُ یہِ چھا مُتقی بنان کِنہٕ نہ اگر بنیو یِمن سارنٕے چھُ قۭمت مِلان اگر نہٕ بَنیو یہِ چھُ کَتھ حظ یہِ گٔژھتَن اور یا مَتہٕ گٔژھتَن تخوا چھُ اَسہِ لفظ تھوٚومُت مُتقی یعنی خۄدایَس کھوژُن رحمت چھُ پٮ۪وان نہ یُتھُے أسۍ تخوا وَنان چھِ یہِ ہسا گٔے نٮ۪ماز پَرنہِ روزٕ تھاونہِ وٕنکیٚن چھُ یہِ چھُ مگر یہِ چھُنہٕ سورُے تخوا گوٚو یہِ کہِ ژٕ چھُکھا پنٛنہِ پانُک خیال تھاوان کِنہٕ تخوا یعنی پنٛنہِ پانُک خیال ژٕ یۄس کٲم کران چھُکھ ژٕ چھُکھا سوٗنٛچِتھ سَمجِتھ کٲم کران کِنہٕ سونٛچِتھ سَمجھنہٕ روٚستُے ییٚلہِ ژٕ کٲم کران ژےٚ چھِ یا نظرن تل خۄداے چھُ وٕچھان علم یا علم یا اللہ یا یہِ بِچور یہِ گُجرٲتۍ آو أمِس چھَنہٕ بِچارَس پَتہ نِگیٖن لیر کیٛاہ گوٚو یہِ چھَنہٕ أمِس پَتہ ژٕ نِہ مےٚ روٗد نہ ڈیمَس پٮ۪ٹھ دوٚپمَس ہو طوٗفان نِگیٖن أمِس بِچارَس چھے نہٕ پَتہ ژےٚ کَم آیَتھ رۄپیہِ ہیٚرِم گوٚو مُشکِل ژےٚ گوٚو ہیٚرِ مُش ہا جَنمی یہِ ہسا اوس بَٹہٕ یہِ ہسا جَنم مٲلِس مےٚ چھا چیٚٹۍ أمۍ سُنٛد مگر بَندٕ کٔمۍ سُنٛد چھُ یہِ بہٕ ہسا تہِ مخلوٗق یۄس سُہ ژےٚ نظر کران چھُے سۄے چھُ کران أمِس تہِ ژےٚ تھایو نَے اِسلام ژےٚ تھایو نَے رسوٗل ژےٚ تھایے نَے اِمام اَمہِ خٲطرٕ ژٕ بَنکھ ییٚمِس کھۄتہٕ بہتر اِنسان یہِ اگر کٲنٛسہِ دھوکہٕ دِیہِ أمِس وَنہِ خۄدا ژےٚ کیٛاہ گوٚو دوٚپُن مےٚ تھٲیزَن مےٚ اوس نہٕ مثلاً پوٚرمُت سُہ وٕچھُن مےٚ کِہیٖنۍ ژےٚ کیاہ کوٚر یہِ کیاہ کوٚر رسول اکرم صلی اللہ علیہ وسلم اوٚنُکھ اکھ بٮ۪مار اکھ أمۍ دوٚپہَس یِتھ کٔنۍ أسۍ یہِ حظ چھُ دیوان أمِس دِ حظ پھۄکھ پیغمبرن فرمو یہِ چھُنہٕ دیوان
یہِ چھُ بٮ۪مار، یہِ چھُنہٕ دیوانہٕ کیٚنٛہہ بٔلکہِ چھُ یہِ بٮ۪مار. بل حاضر رجل مُصاب، یُس یہِ چھُ بٮ۪مار، دیوان چھِ تٔمِس وَنان. تھٲیزیو یِم پَران چھُ خۄدا را خۄدا را ہُہ ٹرٛیڈِشنَل پَرُن ترٛٲیزیو سایڈَس، تُہۍ وٕچھزیو اِسلام کِتھ کٔنۍ چھُ اَسہِ سۭتۍ کَتھ کَران. رسول خۄدا صلی اللہ علیہ وسلم فرماوان ییٚمِس تُہۍ دیوان وَنان چھُ یہِ چھُنہٕ دیوان، یہِ چھُ بٮ۪مار، یہِ گوٚو ہَسپَتال. ہوٚو بٔلکہِ بٮ۪مار دیوان چھُ سُہ مَرٕد تہٕ سُہ زَنان یُس پَنٕنۍ جوٲنی گُزارِ خۄداے سٕنٛدِ بغٲر کٲنٛسہِ سٕنٛدِس عبادتَس. جوان چھُ جَکھان، أمِس چھُنہٕ کیٚنٛہہ، مگر کٔمۍ سٕنٛدِ خٲطرٕ؟ پَنٕنہِ خٲطرٕ، شُرٮ۪ن ہِنٛدِ خٲطرٕ، مٲلۍ سٕنٛدِ خٲطرٕ، خۄداے سٕنٛدِ خٲطرٕ کیٛاہ کَران کِہیٖنۍ. خۄدا دوٚپُن رسول خۄدا مےٚ چھِ دیوان، أمِس چھِ پَیی بہٕ کیٛاہ چھُس کَران. أسۍ چھِ وٕنۍکٮ۪س شُرۍ پَنٕنۍ ترٲمٕتۍ کاربارَس منٛز، یِم کَتھ منٛز چھِ بٔڑۍ چھِ دَپان وۄنۍ بُزرگ مےٚ کٔر پَنُن یِم مہ ترٛاووکھ یِم لۄکٕٹۍ لۄکٕٹۍ. یِم چھا یَتھ عقیٖدَس پٮ۪ٹھ یہِ کار کَران کہِ اَسہِ چھُ خۄدا وٕچھان؟ یِم چھا مُتقی؟ یِم چھا پرہیزگار؟ مےٚ چھِ کَران تۄہہِ منٛز واریاہ سوال. أسۍ حظ چھِ ٹوٗرِسٹ نِوان کٔمِستان سٕنٛدِ یَتھ پٮ۪ٹھ مثلاً کٲنٛسہِ شوروٗمَس پٮ۪ٹھ، سُہ حظ چھِ اَسہِ پَتہٕ دِوان اَکھ پٔرسَنٹیج، اَسہِ چھِ حظ حلال کِنہٕ حرام. جواب چھُس بہٕ تِمن وَنان، پَنٕنہِ جایہِ چھُس سونٛچان کہِ ییٚلہِ ژےٚ یہِ اَتھ شِکارِ کھولتھن ژےٚ ٲسٕے پانَس پَتہ یہِ لَگہِ 500 رۄپیہِ، ییٚلہِ سُہ ژےٚ پانَس پَتہ 500 رۄپیہِ چھُ حق میون، ژےٚ کِتھ کٔنۍ ووٚنُتھ أمِس 1500؟ وۄنۍ چھُکھ ژٕ ہُمِس دِوان خٔریٖدار، تٔمِس چھُ خٔریٖدار پَنُن، سُہ چھُے پَنٕنہِ رضامٔندی سان ژےٚ دِوان پٔرسَنٹیج، کیٛازِ ژےٚ ہسا گٔیے ژےٚ موٚزوٗر ژٕ اوٚنتھن یہِ خٔریٖدار مےٚ نِش، یہِ گژھِ ہا بیٚیہِ کٲنٛسہِ نِش، اَتھ چھُکھ ژٕ حِساب کَران. یُس ہوبَستہٕ وٲلۍ چھِ ڈَلَس منٛز تَتھ چھُکھ نہٕ حِساب کَران کِہیٖنۍ. یہِ ووٚن اَسہِ اُستادَن اَکہِ دۄہ، دوٚپُن بوٚڑ بار اُستاد چھُ اِنٹَرنیشنَل لٮ۪ولہِ، دوٚپُن یِتھ کٔنۍ أسۍ ٲسۍ جوانَن منٛز کیٛاہ تھاوان اوس، پَتہٕ ہسا ووت اَکھ دوٚپُن ہے دُنیا ہسا ووت گَٹکار، ییٚتہِ نَسا روٗد نہٕ وۄنۍ کٕہٕنۍ حیا نہٕ اِسلام، دوٚپمَس کیٛاہ گوٚو؟ دوٚپُن ہے ژٕ وٕچھ سا اَکہِ طرفہٕ سوٗد چٮ۪وان کھٮ۪وان، بیٚیہِ طرفہٕ تَموک چٮ۪وان. تُہۍ مےٚ دوٚپمَس ژٕ چھُکھ ژٕ چھُکھ دٮ۪ماغَن ٹھیٖک؟ بہٕ چھُس وَنان کیٛاہ ژٕ چھُس، بہٕ ہَسا چھُس پوسٹ گرٛیجویشَن کٔرِتھ. ژٕ چھُکھ یِمَن دۄن گۄناہَن رَلاوان، چانہِ حِساب چھُ یہِ گۄناہ، یعنی تَموک چیوٚن تہٕ سوٗد کھیوٚن، یہِ چھی ژےٚ باسان ژےٚ یہِ چھُ گۄناہ، ژےٚ چھُے دۄشوَے باسان یہِ گۄڈٕ، گۄڈنٮ۪تھ کَرناو ژٕ دٮ۪ماغَس علاج. سوٗد کاروبار کَرُن چھُ خۄداوَنٛدِ مُطالعہ سۭتۍ جنٛگ کَرُن، تَموک چیوٚن چھُ پَنٕنِس صحتَس، اَگر مُشتٕے چھُنہ، اَگر نہٕ زَرٮ۪ر واتہِ مَسلہٕ چھُنہٕ، یہِ چھُ ژےٚ پانَس، ژےٚ اَگر باسان چھُ ضروٗرت یہِ ترٛاو یورٕ. حرامہِ مُتلَق چھُ سوٗد، ژٕ چھُکھ سُہ پَتہٕ پرُژھ اَسہِ تٔمِس دوٚپمَس ہے یہِ چھُنہٕ تیُتھ بوٚڑ مَسلہ کیٚنٛہہ، ژےٚ کیٛازِ کوٚرُتھ اَتھ پٮ۪ٹھ؟ دوٚپُن نہ بٔڑۍ گۄناہ وٲلِکھ بۄن، بٔڑۍ گۄناہ وٲلِکھ بۄن، لۄکٕٹٮ۪ن تہٕ بَڑٮ۪ن گۄناہَن کٔرٕکھ برابری. ہو لۄکٕٹۍ تہٕ بٔڑۍ گۄناہ ییٚلہِ برابر گٔے، زیادٕ کَم یِن کَرنہٕ، بٔڑۍ گۄناہ گۄناہ کبیٖرا گژھان عام، دھوکہٕ دیُن کٲنٛسہِ مثلاً، مَزاق کَرُن کٲنٛسہِ، یِم رَلاوان یِکوَٹَے، اَتھ چھُنا ہُتھ چھُنا سُہ تھزر گژھان کَم، شِدت گژھان کَم. لِزا لُکھ کیٛاہ وَنان؟ دَپان یہِ ہسا چھُ کُنہِ، دوٚپُن نہ یہِ گژھِ نہٕ گژھُن کِہیٖنۍ، یہِ گژھِ نہٕ گژھُن کِہیٖنۍ. بوٚڑ گۄناہ چھُ بوٚڑ گۄناہ، لۄکُٹ گۄناہ چھُ گژھان نہٕ دۄشوَے گژھٕنۍ، مگر تُہۍ مہٕ وٲلوُن سوٗد کَتھ سۭتۍ، تَموک چھُنَس، سوٗد چھُ اَکھ چیٖز، یہِ چھُ یِتھَے کٔنۍ یہِ حظ چھُ دِوان اَسہِ پٔرسَنٹیج، مگر یورٕ چھِ أسۍ بیٚیِس دھوکہٕ دِوان. یہِ دھوکہٕ دیُن چھُنہٕ پِرٛژھان کٕہٕنۍ، پٔرسَنٹیج چھُ پنٛنہِ رضامٔندی اہن حظ چھَس، ژٕ چھَس منٛگان نہ حظ، بہٕ چھُس نہٕ منٛگان کیٚنٛہہ، بہٕ اگر وَنَس تہٕ مےٚ دِ 10%، وَنہٕ 10%، مےٚ 10%، گوٚو أمۍ چھُ کَلکُلیشَن پَنٕنۍ کٔرمٕژ، بہٕ اگر أمِس خٔریٖدارَس کیٚنٛہہ چیٖز کٕنان چھُس، مےٚ چھُ تیوٗتاہ، بہٕ ہٮ۪کہٕ ییٚمِس تہِ 10%، کوٗتاہ زانُن، اَتھ منٛز کُس مَسلہٕ چھُ؟ یہِ حساس کُس چھُ اَتھ پٮ۪ٹھ گژھان؟ یہِ چھُ گژھان جوان، تیٚلہِ ییٚلہِ تٔمِس ذہن برابر آسہِ، ییٚلہِ تٔمِس ذہن کوٚرُکھ مشغوٗل کَمَن چیٖزَن کُن. راتھ اوس گُلمرگہِ اِنڈیَن آرمی لوٚگمُت، تۄہہِ آسیو واریاہ وٕچھمُت، بوٗزمُت آسیو، پَتہٕ ٲسۍ تَتھ تعٲریٖف تَمجیٖد گژھان، دَپان ٲسۍ ہے أسۍ حظ چھِ بَڑٕ مَروٕنۍ مِنَت اِنڈیَن آرمی، یِمو سۭتۍ دیُت اَسہِ پَلیٹ فارم، کَمیُک
کہِ سانہِ کورِ تہٕ سانہِ لٔڑکہٕ کھٔتۍ یِم بیٖٹھۍ ڈانٕس کَرٕنۍ. یِم کَم چھِ؟ یِم چھِ مُسلمان. مُسلمانَن منٛز کیٛاہ چھُ ڈانٕس کَرُن؟ یِمن دِتُکھ ٹیلنٹ کوٚر یِمو یہِ. خوب آز تام کٔمۍ کوٚر اَسہِ پلیٹ فارم فراہم کہِ اَسہِ چھُ کانٛہہ جوان, أمِس چھُ ذہن تحقیٖقی تخلیٖقی علمی, أمِس دِمہو رۄپیَس 2-3 لَچھ دَپہوس گژھ کر کُنہِ پروجیکٹس پٮ۪ٹھ کٲم. یُتھ بوٗزوٕ تۄہہِ کُنہِ جایہِ؟ پَکناوان کُس چھُ قومَس؟ ڈانٕس وول. ڈانٕس کرنہٕ سۭتۍ چھا قوم پَکان؟ قوم چھِ پَکناوان ذہنہٕ سۭتۍ, علمہٕ سۭتۍ, چھا تحقیٖق سۭتۍ. ییٚلہِ سُہ علمی مسٲیِل حل کرِ, ژےٚ چھُے سِسٹم خراب, سوشَل سِسٹم چھُے ژےٚ خراب, ہُہ بہٕ کُس کرِ ٹھیٖک؟ یہِ کرِ سُہ نفر ییٚمِس سوشالجی پتہ آسہِ, یُس تَتھ پٮ۪ٹھ تحقیٖق کرِ. مےٚ ہسا گژھِ اِقتِصاد بَڑُن, ہُہ بہٕ أمۍ اِکنامی پٔرمٕژ آسہِ, أمِس پتہ آسہِ. تَتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ کران. البتہ سانٮ۪ن کورٮ۪ن خٲطرٕ چھُ پگاہ بیوٗٹی کانٹیسٹ ییٚتہِ تُہنٛدسٕے علاقس منٛز آسہِ, ییٚتی کران اورٕ یورٕ, تَتھ منٛز چھُ سانٮ۪ن کورٮ۪ن حِصہٕ نیُن. بیوٗٹی کانٹیسٹ کیاہ چھُ؟ خۄدایَن ترٛایو یِمن پردٕ, یِمن چھُ سُہ پردٕ تُلُن, تھوٚد یِم چھِ اورٕ یان ترٛاونہِ نٮ۪بر. تۄہہِ چھُو وٕچھان نہروٗ پارکہِ سایڈٕ اَپٲرۍ سایڈٕ کیاہ چھُ گژھان. أسۍ لٲگِکھ بدل کارن کُن. یِم اصلی مسٲیِل ٲسۍ تِمو نِش درٛایہِ أسۍ نٮ۪بر. وۄنۍ یُس بُزرگ اصلی مسٲیِلن پٮ۪ٹھ سونٛچان چھُ, تٔمۍ سُنٛد چھُنہٕ چلٲنی کُنہِ جایہِ. تٔمۍ دوٚپ بٕڑا بہٕ یَتھ پانَس گرِ چھُس بِہِتھ, بیوٗٹھُکھ وۄنۍ کرنہِ, ترٛووُکھ اَسہِ کیاہ تام یَلہٕ, ژےٚ کوٚرُتھ اَسہِ یہِ بنٛد. کٕہٕنۍ تہِ کٲم چھَنہٕ گژھان یَتھ منٛز نہٕ ٹارگیٹ جوان یِوان بَناونہٕ چھُ. مگر تٔمِس چھَنہٕ پَیی بہٕ چھُس ٹارگیٹ کیٛاہ, سُہ چھُ باقین چیٖزن سۭتۍ آوُر. سُہ چھُ باقین چیٖزن سۭتۍ کیٛاہ, تٔمِس چھَنہٕ اَصٕل تربیتھٕے چھَنہٕ, اَصٕل مقصد چھُنہٕ تٔمِس منٛز کِہیٖنۍ. یہِ چھُ سُہ چیٖزا اکھ کہِ یُس اِنسانَس خراب کران چھُ. رہبر فرماوان دَپان أسۍ ییٚلہِ جوان ٲسۍ, سانہِ وِزِ اوس بیٖٹل گرُپ آسان, بوٗزمُت چھُو؟ تۄہہِ چھو نہٕ اَمِچ تہِ پَتہ کیٚنٛہہ. ہُمِس چھِ وَنان أسۍ چھِ نٲیبِ اِمام زمان, چھا حقیٖقت, تَتھ چھُنہٕ شک کٕہٕنۍ. دَپان ییٚلہِ بہٕ جوان اوسُس, تَمہِ ساتہٕ اوس اکھ سِنگر گرُپ آسان, آز چھِنہ یِم آسان گرُپٕس چھِنہ آسان مُختٔلِف, تِمن ٲسۍ وَنان بیٖٹل. تِم ٲسۍ مُختٔلِف نفر, تِمن اوس ناو تھوٚمُت تِمو بیٖٹل. دَپان سٲنۍ جوان ٲسۍ کران تِمن فالو, تِم کِتھ ٲسۍ لاگان ٹی شٲٹ, کِتھ ٲسۍ لاگان جیٖنٕز, کیٛاہ آز مثلا جیٖنٕز پینٹ چھُ لٲگِتھ, یہِ کٔمِس اوس لٲگِتھ, یِوان اوٚن أمۍ پانہٕ کِنہٕ یہِ اوٚن أمۍ وۄپرَس نِش. مےٚ حظ وٕچھ یہِ مثلا فلٲنۍ سِنگرَس لٲگِتھ, سُہ چھُ آسان اوٚڑ ژٔٹِتھ, اوٚڑ وٲٹِتھ, أڑِس ٹیپ, اوٚڑ داڑِ یَلَے, اَڑٮ۪ن مثلا روشَن دان درٲمٕتۍ یَلَے. پَتہٕ چھُ اِنسان سونٛچان 5 مِنٹَن أمۍ کیٛازِ لوگمُت, اَمہِ کھۄتہٕ اوس نہٕ بہتر أمِس اورٕیانٕے پَکُن. یہِ چھُنہٕ تَران فِکرِ یَتھ کَپٲرۍ چھِ دٲر تہٕ کَپٲرۍ چھُس دَروازٕ. یہِ کٔرۍ لٲگۍ ہَسا لوٚگ فَلٲنۍ. رَبَر فرمان سانہِ وِز تہِ اوس یی. پَتہٕ ہَسا پوٚر مےٚ, وٕچھُن نَفر کیٛاہ چھُ تہٕ پَران کیٛاہ چھُ. پَتہٕ ہَسا پوٚر مےٚ لیٹٮ۪سٹ پوٚر مےٚ اَکھ اٮ۪میرِکَن اَکھ جٔرنَل اَکھ, تَتھ منٛز ہَسا اوس اَکھ آرٹِکَل آمُت بیٖٹل گرُپَس کیٛاہ گوٚو پَتہٕ, یہِ اوس تَمیُک ٹایٹَل. ییٚمۍ جِنابَن پوٚر یہِ, تِکیٛازِ اَمیُک اَثر اوس معاشرَس پٮ۪ٹھ پیوٚمُت. پَتہٕ ہَسا وٕچھ مےٚ أڑۍ چھِ بِچٲرۍ ذہنی لِحاظہٕ خراب گٔمٕتۍ, أڑۍ چھِ عقیٖدتی لِحاظ خراب گٔمٕتۍ, مگر تھٲڈ وٲلڈٕکۍ یِم بِچٲرۍ یِم غریٖب مُلک ہسا ٲسۍ, یِم ہسا ٲسۍ یِمن پَنٕنہِ زِندگی خٲطرٕ آیڈِیَل مانان. یِم ہسا ٲسۍ پَنٕنۍ زِندگی یِتھ کٔنۍ أسۍ تھاوان چھِ مَستَس سٹایل تہِ تِتھٕے کٔنۍ ریشَس سٹایل, یِم ہسا ٲسۍ. کاش تِم آسہن آزٕ, تِم وٕچھہن نَمَن کُس حال گوٚو. یعنی اکھ وقتا ووت یِہنٛدِ ایجہِ ہُنٛد, یِمو ہیوٚک نہٕ پَتہٕ نہ ڈانسٕے کٔرِتھ, نہ ہیوٚکُکھ گیٚتھٕے, یِم کھٔتۍ نہٕ سٹیجَن پَتہٕ. نٔتیٖجہٕ کیٛاہ گوٚو؟ یِم گٔے اَفسُردٕ, یِم گٔے ییٚمہِ ساتہٕ سیلِبرِٹِیَن اَکھ مُصیٖبت آیہِ یِوان, ییٚلہِ یِم لایِم لایٹہِ منٛز نٮ۪بر نیران چھِ یِمَن پٮ۪ٹھ ڈِپرٛٮ۪شَن گژھان. راتھ تانۍ ٲسۍ سٲری یِمَن وٕچھان, آز چھُکھ نہٕ کٕہٕنۍ. یِم ہَسا, بہٕ ہَسا وَنہٕ ہا تِمَن کہِ یِم تۄہہِ آیڈِیَل بَنٲیِو یِم ٲسیٛا پٔرفٮ۪کٹ کِنہٕ نہٕ, آز وَنہٕ ہا بہٕ تِمَن. کیٛازِ آیڈِیَل گژھِ سُہ بَناوُن یُس پرٛٮ۪تھ لِحاظٕ صحیح آسہِ. یِمو ہسا نَژنٲیِو تُہۍ, بوٗٹھ تہِ لٲگۍ ہو پَنٕنۍ پٲٹھۍ, پٮ۪نٛٹ تہِ لٲگۍ ہو پَنٕنۍ پٲٹھۍ, ٹی شٲٹ تہِ لاجو پَنٕنۍ پٲٹھۍ, گِٹار أنِو گَرٕ, ہَتا کہِ نَوہَن تام تھوٚوُ تۄہہِ, یہِ چھُسو بہٕ وَنان, یہِ چھُ رَبَر وَنان, نَوہَن تام تھوٚوُ تۄہہِ ٹیوٗن یِہُنٛدُے. آز وٕچھو تِم کَتہِ چھِ, تِم کَتہِ چھِ. أمِس چھِ کوٗر کَران اَکھ سوال, دَپان چھَس یوٗنیورسٹی, دَپان
اسہ فرمایو حظ سیدنا أس کالج سٹوڈنٹ یونیورسٹی سٹوڈنٹ اسہ ؤنۍ تو أس کتھ کٔنۍ ہیٚکو اسلٲمی طریقس منٛز زندگی کٔرِتھ تہٕ اسلٲمی فِگر کتھ کٔنۍ ہیٚکو أسۍ پنٕنۍ آیڈیل بنٲیِتھ تٔمۍ سُنٛد منظور چھُ جناب فاطمہ زہرا صٲب رحبت چھُ فرماوان زٕہٕنۍ گژھِ نہٕ آیڈیل سُہ بناوُن یُس بیاکھ کانٛہہ بنہِ بہٕ یہِ تۄہہِ ونو ممکن چھُ سُہ ہیٚکو نہٕ تۄہہِ آیڈیل بٔنِتھ رہبری یِم آسن تِہنٛز کٲم چھِ آسان وتھ ہاوٕنۍ ساروی کھۄتہٕ بٔڑ تہٕ ساروی کھۄتہٕ مُہِم تہٕ ساروی کھۄتہٕ سخت تٔریٖن کٲم یۄس تِہنٛز چھِ سۄ چھِ آسان وتھ ہاوٕنۍ سُہ چھُ یِمن کورٮ۪ن ونان میانیو کوریو آیڈیل اگر تۄہہِ بیاکھ ؤنِو سُہ ٲسۍزیو نہٕ قبوٗل کران بٔلکہِ پننہِ فِکرِ ہِنٛدِس اُفقس پٮ۪ٹھ ٲسۍزیو تِم شخص کھالان یِم تُہنٛدِ حِسابہٕ واریاہ بٔڑۍ چھِ تمہِ منٛز ٲسۍزیو چُنان پننہِ ضروٗرت حِساب ییٚمہِ خٲطرٕ تۄہہِ ضروٗرت چھُو آ اسہِ چھُ اکھ خۄداوندِ مُتعالن اکھ چیٖز دیُتمُت أسۍ چھِ مُسلمان اسہِ چھُ رسول اکرم صلی اللہ علیہ وآلہ وسلم لقد کان لکم فی رسول اللہ اسوۃن حسنا اسہِ چھُ اصحاب کرام اسہِ چھِ ائمہ اطہار سٲنِس اتھ اُفقس پٮ۪ٹھ چھِ یِم بہتریٖن روشن ستارٕ تُہۍ ہیٚکِو چُنِتھ مگر تۄہہِ ہیٚکو کانٛہہ سوال کٔرِتھ ژٕ یُس وٕنکیٚس یونیورسٹی منٛز چھُ ژٕ لٔڑکہٕ یُس وٕنکیٚس علمی مٲدانن منٛز رِسٲرٕچ کران چھُ مُختٔلِف ساینٹِفِک مٲدانن منٛز ؤسِتھ رِسٲرچس منٛز چھُ نٔیِس دُنیاہس منٛز چھُ ژےٚ کِتھ کٔنۍ ہیٚکی 1400 ؤری پرون انسان آیڈیل بٔنِتھ ژٕ ہیٚکَکھ تَتہِ کھٔسِتھ یا جِناب زہرا چھَنہٕ کُنہِ لیبارٹری منٛز آمٕژ تٔمۍ چھُنہٕ مثلاً مایکرو بیالوجی پٮ۪ٹھ تھیٖسِز لیٚکھمٕتۍ کِہینۍ تٔمۍ چھُنہٕ سوشالجی ہِنٛدۍ کُنہِ تہِ سبجیکٹس پٮ۪ٹھ تھیٖسِز لیوٚکھمُت کِہینۍ بہٕ دِمو تۄہہِ بیاکھ اکھ وَتھ تُہۍ وٕچھو اوٚنٛد پوٚک یتھ منٛز یِم افراد زِندٕ روزان چھِ یہِ اوٚنٛد پوٚکِس مُتعلِق کِتھ کٔنۍ چھِ یِم زندگی کران غٲر ذِمہٕ دارانہ کِنہٕ ذِمہٕ دار ییٚلہِ تُہۍ وٕچھو حضرت زہرا سۄ چھا بے خبر تٔمِس أنٛدۍ پٔکۍ گژھان چھُ سۄ چھےٚ نہ کٕہٕنۍ رول اتھ منٛز ادا کران تُہۍ وٕچھو اِمام حسن مُجتبیٰ بہٕ اوٚن وانہِ اکھ لۄکُٹ شُر بہٕ اوٚن وانہِ نوجوان بہٕ اوٚن وانہِ جوان تُہۍ وٕچھو سُہ چھا أنٛدۍ پٔکِس یُس تٔمِس أنٛدۍ پٔکۍ ماحول چھِ یِم حالات چھِ اجتِمٲعی سیٲسی دیٖنی سُہ چھا تِمو نِش بے خبر کِنہٕ باخبر پتہٕ وٕچھو تُہۍ تِم کِتھ کٔنۍ چھِ یِم مسٲیِل ٹیکٕل کران تِم کِتھ کٔنۍ چھِ یِمن مسٲیِلن سۭتۍ اِنوالو گژھان کۭتیٚن چھِ رایہِ حل دِوان کِتھ کٔنۍ چھِ تِم سٹڈی کران یہِ بنیو تُہنٛدِ خٲطرٕ آیڈیا تۄہہِ چھُو یِوان وٕنکیٚس وَننہٕ گٔژھِو پٔرِو اَسہِ چھُ گرس منٛز سُہ بچہِ بَڑٕ پسنٛد یُس کُلُف دی أنٛدٕر کِنۍ پتہٕ بیٚہہِ أنٛدرٕ کَنہِ پرنہِ یِم بُزرگ چھِ وَنان نہ یی چھُنہٕ پَرُن چھُ اَتھ چھُ ٹایم پَنُن دیُن مگر پَنُن پان چھُنہٕ نیٚبرِم نِش ژَٹُن کِہیٖنۍ سُہ کیاہ پَرُن گوٚو أسۍ حظ بَس أسۍ بَچو أسۍ چھِ نہ وَنان أسۍ بَچو وۄنۍ بَس یہِ گوٚو سورُے موٚکُر یہِ ماحول واحول ییٚتہِ مۄکلیو وۄنۍ کَتہِ بَچِو تُہۍ وۄنۍ بَچو أسۍ پَنٕنِس گرَس منٛز بہٕ نہ حظ گرِ نیرٲنی وۄنۍ کیٛازِ نیٚبرٕ گوٚو نہ حظ ماحول سُہ کیاہ چھُ ژےٚ چھے پَتہ ژٕ بَنیو کانٛہہ بوٚڑ کانٛہہ پٲغمبر اولیاء اللہ اگر نیٚبرٕ کانٛہہ خراب گوٚو گۄڈنیُک گوٚو نہ چھُ ژےٚ ژٕ کیٛازِ بیوٗٹھُکھ أنٛدرٕ اگر ژےٚ پَتہ چھے ماحول چھُ خراب گنٛدگی چھےٚ یہِ گنٛدگی ہِنٛز شِناخت چھے ژٕ کیٛازِ درٛاکھ نہٕ گنٛدگی صاف کَرٕنۍ ژٕ بیوٗٹھُکھ أنٛدرٕ پَنُن پان بَچاوُن نیٚبرٕ یُس خراب گوٚو سُہ کوٚن سُہ کٔمِس چھُ مَٹہِ ماحول بدلاوُن ماحول بدلاوُن اجتِمٲعی مُشکِلات برونٛٹھ کُن اَنٕنۍ تِمن پٮ۪ٹھ غور و فِکر کَرُن تِمن مُتعلِق عٲلِمن سۭتۍ بِہُن تِمن مُتعلِق رِسٲرٕچ کَرُن یہِ کَرِ ہا بٔڑٕ کِنۍ یہِ کَرِ جوان کَران چھُو شامَن چھُو بیٚہوان ژور نَفر أسۍ حظ گٔے اِقتِصٲدی لِحاظ پَتھ پانہٕ ؤنۍ بِہِو أسۍ کِتھ کٔنۍ یہِ محلہٕ کِتھ کٔنۍ ہیٚکہِ اِقتِصٲدی لِحاظ ٹھیٖک بٔنِتھ تُہۍ چھُو بیٚہوان ژور نَفر تۄہہِ چھو مسجِد ییٚتہِ مسجِد چھو تَتھ کَر چھُ کُلُف دِوان تُہۍ چھِو زَن بیٚہوان مسجِدِ منٛز نَفر ژور نٮ۪مازِ وَرٲے یِم تاقیٖبات یِم تُہۍ اللہ اکبر اللہ اکبر اَمہِ وَرٲے وَرٲے تُہۍ چھِو بیٚہوان زَن أسۍ وٕچھو یَتھ محلَس منٛز کانٛہہ مَسٲیِل چھِ اَسہِ أسۍ بیٚہمو أسۍ کَرو پانہٕ ؤنۍ کَتھ تُہۍ چھِو بِہِتھ زَن چھُو بِہِتھ تۄہہِ چھو نہٕ سُہ فٕرسَتٕے تۄہہِ چھو آ تُہۍ بِہِو تُہۍ سۄمبرٲیِو مَسجِد منٛز کَر دٲر اوس راتھ 80 کِلوٗمیٖٹر سُہ کِتھ کٔنۍ گژھِ 1 کِلوٗمیٖٹر تُہۍ پٔرِو تُہۍ 8 کِلوٗمیٖٹر اَمہِ سۭتۍ کیاہ گژھِ کیازِ دٲرَس منٛز یِم نَفر چھِ تِم چھِنہٕ سونٛچان سَمجان یہِ گوٚو راتھ ٲسۍ 1000 آز آسَن 5000 یہِ چھُ خٲطرٕ
اگر یِم پانٛژے نفر سونٛچن وٲلۍ نیرن، یِمن پانٛژن نفرن ہُنٛد یہِ انقلاب پانٛژن مُلکن. تۄہہِ چھو پتہ یِم تُہۍ پٔرمٕتۍ لیٚکھِتھ تہٕ پران لیٚکھان ٲسِو، اسہِ چھُ اکھ وقت واتان پنٕنۍ کٲم ہاونُک. أسۍ چھِ دُنیاہس منٛز، أسۍ چھِ ییٚتہِ زندگی کران، اسہِ کیاہ چھُ ییٚتہِ کرُن؟ عمل چھا کِنہٕ نہ؟ ییٚلہِ أسۍ ٲخرتس منٛز ہو، تتہِ کیاہ چھُ کرُن؟ تتہِ چھُ ہاوُن. تتہِ ونہٕ ہا بہٕ خۄدایس تھٲرس بس شیرٲیِتھ، مانہِ ما مانہِ؟ ییٚلہِ تُہۍ یہِ نٮ۪بر نیران چھُو یہِ جلوٗس ہیٚتھ، امام حُسین علیہ صلاتُ وسلامن علم ہیٚتھ، زُلجنا ہیٚتھ جلوٗس ہیٚتھ، تۄہہِ چھُو اتہِ کرُن کِنہٕ اتہِ چھُو ہاوُن؟ اتھ پٮ۪ٹھ کۭتِس کالس چھو تۄہہِ کٲم کرٕنۍ؟ أکِس ؤریس کران چھُو؟ ضلعس منٛز چھُو ژھانڈان نواب؟ اگر میوٗلوٗ تہٕ سُہ چھُ مِلان سٔتمہِ مۄہرم، سُہ چھُنہٕ آسان نہ پوٚرمُتُے نہ وٕچھمُتُے، تھوڑا وٕچھوس رِدم کِتھ کٔنۍ ٲس، دٔگۍ کِتھ کٔنۍ وۄتھنس، درٛاے تُلو دبردن تہٕ آیو واپس. یہِ کُس اوس اور؟ کیاہ دٔلیل؟ تُہۍ کیازِ درٛایو نٮ۪بر؟ یِم کامہِ کتہِ نس گژھن؟ یِم چھِ اسہِ أنٛدرٕ کَنہِ، نٮ۪برٕ کَنہِ چھَنہٕ، سڑکن پٮ۪ٹھ چھِنہٕ یِم کامہِ کرنہِ. تۄہہِ چھُو نٮ۪برٕ کَنہِ چوک، اتہِ چھُو تۄہہِ دُکان دہ، تُہُنٛد ایٖمان چھُ یِم دُکان دہ، تُہُنٛد شُرۍ، تُہُنٛد بچہٕ، تُہُنٛد جوان، تُہنٛزٕ کورِ چھِ نٮ۪بر نیران، یہِ تۄہہِ ایٖمان چھُ، یہِ تۄہہِ اسلام چھُ، سُہ چھُ تِمن یِم نٮ۪برٕ کَنہِ ہاوان. تُہۍ ؤنۍ تو أنٛدرٕ کَنۍ خبر کیٛاہ تَمہِ سۭتۍ گٔے؟ تُہۍ ییٚلہِ تو مۄہرم سٲری ہیٚرِ پٮ۪ٹھ بۄن تام کرٛہُن لِباس لٲگِتھ، پتہٕ ییٚلہِ تُہۍ نٮ۪برٕ گٔے تَمہِ سۭتۍ گٔے؟ مسلہٕ چھُ سون کنٹرِبیوٗشن کیاہ چھُ انسٲنیتس. نٮ۪برٕ کَنہِ چھِ أسۍ ڈیمانسٹریشن کران، وٕچھ سا أسۍ گٔے تِم، یِمو دُنیا بدلو، أسۍ گٔے تِم، یِمو دُنیاہٕچ حالات بدلے. آز درٛایہِ أسۍ پنٕنِس اِمامس نِسبت پنُن اِظہارِ عقیٖدت کرنہِ. یہِ گوٚو وارٕ. بجلی فیٖس اگر نہٕ دِمو، تتھ منٛز چھا وضوٗ کرنہٕ حالات؟ یہِ چھُ نرسٔری سوال. أسۍ کٔمۍ سٕنٛدۍ چھِ؟ کٔمۍ سٕنٛدۍ؟ بَڑِ بہن گٔے ہمساے چھِ یہِ کٲم چھِ امیٖر ال تشیوٗ کَتہِ پٮ۪ٹھ گوٚو شروٗع؟ اِمامتہِ امیٖر ال. ییٚلہِ اِنسان مَران، ییٚلہِ اِنسان ٲخری ٹایم واتان، سُہ کیاہ کران؟ ؤسِیت چھُنہ کران؟ ؤسِیت چھِنہ سارنٕے شُرٮ۪ن پٮ۪ٹھ آسان وٲجِب پالٕنۍ، چھا کِنہٕ نہ؟ یُس نہٕ ؤسِیت پالہِ، تٔمِس چھُ ناو یہِ گوٚو اولادِ نافر. یہِ چھُس وَنان امیٖر المومنین چھُ زِندٕ تہِ مَران مَران تہِ ؤسِیت کران، وۄنۍ نظمہِ اموٗرِکُم یا امرِکُم، پَنٕنٮ۪ن کامٮ۪ن دِیو نظم، ڈِسِپٕلنَس منٛز روٗزِو. ییٚتہِ چھُ نظم اکھ، یہِ تُہۍ خرچاوان چھُو اَتھ چھُو تۄہہِ پونٛسہٕ دِنۍ، یہِ چھُ نظم، تُہۍ کِتھ کٔنۍ پھٕٹرٲیِو نظم؟ وۄنۍ نظم پھٕٹرٲیِتھ اگر تُہۍ پَتہٕ خۄدایَس برونٛٹھ کٔنۍ گٔژھِو، یہِ کُس خۄدا مانیو تۄہہِ؟ تٔمۍ چھُنہ یہِ کایِنات بَنٲومٕژ نظمہٕ سان، چھا کِنہٕ نہ؟ اگر اکھ چیٖز ہیوٚر بوٚن ییٚتہِ، گوٚو قیامت کیاہ چھِ؟ قیامت کیاہ کَرِ؟ نظم پھٕٹراو. أسۍ چھِ نہ وَنان قیامت گژھِ تیٚلہِ ییٚلہِ مغرب کِنہِ آفتاب کھسہِ، نظم چھا تہِ؟ نظم چھُ گژھِ کھسُن مشرق کِنۍ، مغرب کِنۍ گژھِ لوسُن، ییٚلہِ مغرب کِنۍ کھوٚر کار ختم، مۄکلیو سورُے. ییٚلہِ تُہۍ یہِ کٔرِو، اکھ نفر کَرِ یہِ، پگاہ ہیٚکہِ یہِ بیٛاکھ نفر، لگان أکِس أکِس نفرس پٮ۪ٹھ چھُ سورُے بَنان. پگاہ چھُ ییٚتہِ سا چھُ کَڑُن اَسہِ نٮ۪برٕ کَنہِ جلوٗس، بہٕ وَنہٕ بہٕ اگر نہٕ گوس تہٕ وۄنۍ کیٛاہ، باقٕے چھِنہ؟ بیٛاکھ تہِ وَنہِ یی، بیٛاکھ تہِ جلوٗس نیرِ. ییٖتِس کالَس نہٕ سٲری وَنو اَسہِ چھُ اور گژھُن، پرٛٮ۪تھ کانٛہہ وَنہِ نہ مےٚ چھُ فرض، مےٚ چھُ. یِتھَے کٔنۍ نظم پھٕٹراونَس منٛز چھِ اَکھ پھٕٹراوان پَتہٕ پھٕٹراوان بیٛاکھ، پَتہٕ دَپان چھِ تُہۍ ؤنِو سا اگر ہَسا مثلاً بِجلی فیٖس وغٲرٕ آب کَرو اِستعمال، تُہۍ کٔرِو وُزوٗ، اَمہِ سۭتۍ وُزوٗ چھُ بٲتِل. یہِ چھِ حظ کَتھا، اَتھ منٛز چھُنہٕ مُفتی سُنٛد فتوا ضوٚرَتھ، ییٚلہِ کہِ فتوا تہِ چھِ نا. تُہۍ اگر مٔشیٖد چھُو نہٕ اٮ۪گرِمٮ۪نٛٹ کَران، تَتہِ چھُو تُہۍ وُزوٗ کَران، بٲتِل چھُ نٮ۪ماز تُہۍ چھُ اِشکال، ییٖتِس کالَس تہِ مُفتی سُنٛد لیٚکھِتھ أنِو. تُہۍ اگر نہٕ مثلاً پَران چھُو، قۄران پَران چھُو، لایِٹ چھُو زالان، اَتھ چھُو تُہۍ فیٖس دِوان، وَنُن چھُ قۄران پَران، کارِ خراب چھُو کَران. اَسہِ چھِ، مےٚ کوٚر گۄڈنٮ۪تھٕے عرض، أسۍ چھِ بَدلٮ۪ن مَسٲیلَن منٛز اُلجھیمٕتۍ. تِم مسلہٕ ٲسۍ نہٕ، بہٕ وَنہٕ تِم چھِنہٕ مَسلہٕ، تِم چھِنہٕ بُنیٲدی مَسلہٕ کینٛہہ، تِم چھِ فرعی مَسلہٕ. یِم اَسہِ اَصلی مَسلہٕ ٲسۍ، تِم چھِ اَسہِ، تِم چھِنہٕ أسۍ کَران. سوال چھُ آمُت کہِ یِم ہَسا کٲنٛسہِ ہُنٛد حق کھٮ۪ن، تِمَن چھا حق تِم کَرَن جِنابہِ
زهرا سُنٛد حق چھُ خوب اگر عقل آسہِ کِہیٖنۍ کَرُن اگر نہٕ عقل آسہِ خوب تَتھ کیٛاہ کَرو کیٛاہ سَمٕجھ فَہَم کَتنَس چھُ مےٚ چھُ کھیوٚمُت کٲنٛسہِ ہُنٛد حق خوب یہِ چھُ ژٕ کَران مےٚ کُس حق چھُ بہٕ کَرٕ بیٚیہِ سٕنٛدِ حق سٕچ کَتھ ییٖتِس کالَس بہٕ پانہٕ حق اَدا مگر تیٚلہِ ییٚلہِ مےٚ فَہَم آسہِ ییٚلہِ مےٚ فَہَم چھُم دیوانٕے کیٚنٛہہ تہِ وٕنہِ تٔمِس کیٛاہ چھُ اگر بہٕ پانَس مانان چھُس بہٕ چھُس شیعہ امیٖرُل مومنیٖن اگر بہٕ پانَس مانان چھُس کہِ مےٚ چھِ جِنابِ زہرا سلام اللہ معصوٗم اومُت خوب تِہِنٛز تعلیٖم کیٛاہ چھِ جِنابِ زہراہَن ووت فَتحَس پٮ۪ٹھ اَسہِ پیوٚو نہٕ تاوُن پیش أسۍ لٔگۍ فرعی مَسلَن کُن زیادٕ یعنی اَکھ دوستا اوس مےٚ وَنان دوٚپُن اگر تُہۍ جماعتَس منٛز کُنہِ جایہِ گٔژھِو تَتہِ وٕچھِو تُہۍ اِشکال وٲجبَن منٛز مُستحبات وٕچھِو ٹھیٖک مُستحبات چھِ أسۍ اَصٕل پٲٹھۍ پالان وٲجبَن منٛز چھِ اَسہِ خوب جِنابِ زہرا سلام اللہ یُس وَدان چھِ سۄ چھِ وَدان کہِ یہِ آیَنٛد نیرِ سُہ نیرِ نہٕ وۄنۍ ٹھیٖک کِہیٖنۍ سُہ نیرِ نہٕ ٹھیٖک حضرت زہراہَس ییٚلہِ فَدق پانَس اَتہِ اوس سُہ اوس تٔمِس گَرِکٮ۪ن سُہ اوس گَرِکٮ۪ن خرٕچ کَرناوان سورُے دَہر چھُ پوٚرمُت کیٛاہ چھُ وَنان یِمو یِم دِوان ٲسۍ کھٮ۪ن کَمَن یتیٖمَن مِسکیٖنَن خوب تِم ٲسۍ تِمن دِوان کھٮ۪ن خوب تِمن کیٛاہ اوس پانَس کِہیٖنۍ تِمن اوس نہٕ کِہیٖنۍ تِم ٲسۍ مُفلِسی ہِنٛز زِندگی گُزاران تِمن اوس نہٕ کِہیٖنۍ اگر فَدق اوس تَمیُک پونٛسہٕ کوٚت ٲسۍ گژھان تِم ٲسۍ لَگان اُمتہِ مُسلِمانَس بَکار سُہ اوس غریٖبَن فٔقیٖرَن مِسکیٖنَن حاجت منٛدن پانہٕ ییٚلہِ ژوٚٹ ٲس تَگ کَرٕنۍ سُہ اوس أمیٖر المومنیٖن سُنٛد وَنان یا علی کُنہِ جایہِ کَر تہٕ موٚزوٗرۍ اورٕ اَن تہٕ اور اَن تہٕ بہٕ کَرٕ ہا ییٚتہِ ژوٚٹ بہٕ دِمہٕ ہا شُرٮ۪ن کینٛہہ تِمن اوس نہٕ گَرَس منٛز کِہیٖنۍ فَدق اوس نہٕ ژھانڈان اَمہِ خٲطرٕ یِم اَتھ پٮ۪ٹھ پَلان ٲسۍ تِم گژھن بِچٲرۍ ژۄچہِ روٗز سُہ اوس بیٚیہِ سٕنٛدِ حقہٕ خٲطرٕ نیران مٲدان وۄنۍ کَرو أسۍ ذِکرِ حقہِ حضرتِ زہرا پانہٕ آسہِ تھوٚمُت دَہَن ہُنٛد حق تِمن کۄس حضرت زہرا سۄ زانن تِم پانہٕ دَسگیٖرَس پٮ۪ٹھ دِمہٕ بہٕ بُتھِ ناجٲیِز تعلُق تھاوُن اَصٕل مُسلمان ہیٚکیٛاہ ناجٲیِز تعلُق تھٲیِتھ ہیٚکیٛاہ سُہ ہیٚکیٛاہ مُسلمانَس پَنٕنہِ جایہِ چھِ کَران ہیٚکیٛاہ مُسلمانَس آ کیٛاہ وَنو بہٕ تۄہہِ ییٚلہِ اِسلام آو تُہۍ پٔرِو بَڑٕ سَلوا اِسلامن کیٛاہ بدلیو ییٚمہِ دۄہ اِسلام آو بدلیو کیٛاہ اِنسان بدلے پتہٕ آسہِ کَلہٕ اکھ پتہٕ بنے زٕ کَلہٕ تُہۍ سَمجھن خٲطرٕ خصوٗصن تُہۍ جوان یِم پران لیکھان چھُکھ سَمجھن خٲطرٕ خۄدا را خۄدا را تُہۍ پٔرزیو پانٛژھ ورق اِسلامہٕ برونٛٹھ یِم تاریخ اِسلامس منٛز پانٛژھ ورق چھِ اِسلام برونٛٹھ تِم پٔرزیو تُہۍ یُتھُے آز چھُو نا وٕچھان یِم کیسینو پب یِم برٛوتھل یِم بلایہِ یہِ ننٛگہٕ ناچ یہِ چھُنہٕ نوٚو ماڈٲرٕن تیوٗت تیوٗت فنا یہِ چھُنہٕ تیوٗت گڑکار کینٛہہ أسۍ دَپو نہ سا مۄکٕر مثلاً مۄکٕر ترقی تہٕ وۄنۍ کٔڑِکھ اَسہِ پَلو یا مثلاً اَسہِ چھُ کَرناوان رقص اَسہِ چھُ کَرناوان یہِ سانہِ خٲطرٕ تۄہہِ فَشاوو یِم نہ یہِ اوس خۄدِ مکَس منٛز اوس خۄدِ مکَس منٛز اوس تَتہِ آسہٕ تِم زَنانہٕ یِم فاحشہ آسہٕ تِم آسہٕ پنٛنٮ۪ن گَرَن تھاوان جَنڈٕ کھٲلِتھ یعنی اَتہِ اوس تَران فِکرِ اَتہِ چھُ فاحش خان تِم ٲسۍ رقاسا اَنان پَتہٕ ٲسۍ بیٚہوان تٔمِس ٲسۍ اَتھ کَرناوان ڈانٕس یہِ تہِ اوس تَمہِ ساتہٕ ناجٲیِز تعلُقات ٲسۍ سارنٕے آسان ابن زیاد سٕنٛدِس مٲلِس چھُ پَتہٕ کیٛاہ چھِ وَنان کیٛاہ چھِ وَنان یِہوے کیٛاہ چھُ مُشکِل أسۍ چھِ درٛامٕتۍ زٔمیٖندٲری کَرنہِ اَسہِ چھَنہٕ پَتہٕ یہِ بیل چھا لَگان کِنہٕ گیٖن چھِ لَگان یہِ چھَنہٕ پَیی ابن زیاد سٕنٛدِس مٲلِس وَنان زیاد ابن ابی
کیاہ کٔمۍ سُنٛد مول کٔمۍ سُنٛد نیٚچوٗ زیاد کٔمۍ سُنٛد نیٚچوٗ ابی کُس ابی چھُ ناو ابی گوٚو تٔمۍ سُنٛد مول زیاد چھُ تٔمۍ سٕنٛدِس مٲلۍ سُنٛد نیٚچوٗ مول کُس چھُ سۄ چھنہٕ پَیی یہِ چھُنہٕ تٔمِس کانٛہہ جان چیٖز یہِ چھُ بُرٕ چیٖز یعنی اگر عربس منٛز کانٛہہ وَنہِ مثلاً برونٛٹھ ٲسۍ وَنان چوٗنٛکہِ ییٚمِس نہٕ مٲلۍ سُنٛد پَتھا وَتھا موج چھِ سانہِ مُشخص آسان ماجہِ پٮ۪ٹھ چھُنہٕ لڑٲے وۄتھان لڑٲے چھِ وۄتھان کَتھ پٮ۪ٹھ مٲلِس ویسٹٲرٕن کَلچر یُس چھُ وٕنکیٚس سُہ چھُ یِہوے تَتہِ چھَنہٕ پَتہٕ مول کُس موج پَتہ یہِ چھُ ماڈٲرنِزم أسۍ کہِ کوٗر گٔژھِنۍ ییٚمِس سۭتۍ رِشتہٕ چھُس کَرُن جِنسی بیرار ییٚمِس سۭتۍ چھَس کَرٕنۍ گٔژھِنۍ کٔرِنۍ پَتہٕ ییٚلہِ زیٚیہِ کانٛہہ پَتہٕ سانہِ کُن چھُ موج پَتہ موج پَتہٕ زیادٕ یُس اوس تٔمۍ سٕنٛدِس مٲلۍ سُنٛد اوس نہٕ پَتہ کِہیٖنۍ أمِس ٲسۍ وَنان یہِ چھُ پَنٕنِس مٲلِس مول کُس اوس خبر کَپٲرۍ دَہو وُہو نَفرو چھُ أمۍ سٕنٛدِ ماجہِ سۭتۍ تعلُق تھوٚومُت وۄنۍ چھا پَتہ کُہُنٛد چھُ یا ٲسۍ وَنان زَنانَن تُہۍ ؤنِو کٔمۍ سٕنٛز شَکلہِ چھُ پَتہٕ ٲسۍ تِم وَنان تِمو وُہو نَفرو منٛز اوس أکِس ہۄ شَکٕل شاید چھُ تٔمۍ سُنٛدُے تھاوان ٲسۍ تٔمِس لٲگِتھ رسول اکرم صلی اللہ علیہ وسلم آے تِمو اوٚن اِسلام تِمو وٲلۍ یِم غلاظت پَنٕنہِ معاشرٕ منٛز بۄن تھٲوِکھ یہِ ؤٹِتھ وۄنۍ چھُ آز مُسلمان یہِ چھُ کران بیٚیہِ تی کُس مُسلمان چھُ یہِ چھُ پرٛٮ۪تھ کُنہِ بٔستی منٛز یہِ چھُ سانہِ سارنِیَن بٔستِیَن منٛز گۄناہ چھا پَتہ کَمَن چھِ یِم مومِن چھِ ہُمِس چھُ جہنمَس گژھنُے کیٛازِ سُہ چھُ کَران حرام کٲم مومِن دَپو یہِ گژھِ جنتَس سۄ چھَنہٕ کَتھٕے یہِ تہِ گژھِ تٔمِس سۭتۍ سۭتۍ جنتَس کیٛازِ یہِ چھُنہٕ پَنٕنہِ ایٖمانُک اِظہار کَران اگر تۄہہِ بٔستی منٛز کانٛہہ تیُتھ نَفرا چھُ یہِ چھُ ناجٲیِز تعلقہ یا غلط کٲم چھُ کَران خوٗب اَمر بِن معروٗف چھُ سِٹیج گۄڈٕ گٔژھوُس اَصٕل پٲٹھۍ بہتریٖن پٲٹھۍ سَمجٲیوُن أمِس کیٛازِ لَگیو نہٕ تۄہہِ ؤری سَمجاوُن سَمجٲیِو مُمکِن چھُ شاید سَمجھِ واپَس یی روب ما چھُس گۄڈٕنٮ۪تھٕے کَرُن لایِن ما چھُس وۄنۍ ییٚلہِ تۄہہِ باسیو نہ اَسہِ ہا کٔرۍ تَمام کار أمِس سۭتۍ یہِ نہ سَمجھنہٕ کٔرِو سوشَل بایکاٹ تھٲوُن کُنُے زوٚنُے پَتہٕ کوٚت گژھِ اگر نہٕ اَمہِ سۭتۍ پھٕٹوُن پَتہٕ ژھٕنُن ترٛٲوتھٕے یہِ چھُ صُبحن کَران مےٚ ہَسا چھُ ژوٗرِم شَب کالہٕ آسان سٲری لیکھان مَسا یہِ چھِ ہے ناجٲیِز تعلُقات تھاوان یہِ ہَسا جَنٲنی یا شِمرَس تُہۍ صُبحن دَپان مےٚ ہَسا چھُ گَرِ اِمام حُسین سٲری آسان لٲلہٕ یہِ کوٚت چھُ روٚنمُت فَلٲنۍ چھُ شَب ہَتا تۄہہِ راتھ تام ووٚنوُ مےٚ کوٚر نہٕ اِمام حُسین ناو وۄنۍ کیٛاہ کَرو اِمام حُسین ناو کیٛاہ کوٚر یہِ چھِ تُہۍ مہ کٔرِو یہِ چھُ باسان مَزاقٕے اَتھ کیٛاہ کَرو أسۍ چھا اِنسانَس پَنٕنہِ جایہِ باسان بٔے حُسین حُسین یُس کَران مہ کوٚت بوز ٲخرَس کٔمِس سۭتۍ چھُ یہِ کوٚر مےٚ واریاہ سوال یہِ حالا یُس یہِ زَنانہٕ تہٕ مَردَن پانہٕ ؤنۍ رِشتہٕ چھُ راتھ ٲسۍ أکِس جایہِ مےٚ دوٚپمَکھ اگر یَتھ ماحولَس سٲنِس منٛز اَکثر جایَن سارنٕے جایَن نہٕ کینٛہہ اَکثر جایَن اگر یِم بٲژ زٕ دَہ ؤری وُہ ؤری پانہٕ ؤنۍ کَڑن تِمَن گژھِ آستانَس ترٛاوٕنۍ تٔہر یِمن چھا تِتہِ چھا یِمن درٛایہِ نَتہٕ چھَنہٕ کَتھٕے دَہ دۄہ چھِنہٕ یِمن خاندر کران مول موج مام کُس تام کَتیُک تام مۄقدم کُس تام تامنَس لگان ہُمن دۄن بِچارٮ۪ن تِمن نہٕ آسان پانہٕ ؤنۍ کانٛہہ برابری تِمن نہٕ آسان پَتہٕ کُس گوٚو تِمن جبرٕ سان بیٚہناوان وۄنۍ چھُ یِہُنٛد یہِ بٔڑی کہِ یِم چھِ اکھ أکِس سۭتۍ رَلان پَتہٕ چھِ یِم دِوان شُرۍ تہِ تۄہہِ پَتہٕ چھُ یِم دِوان نوٚو اُمت تہِ تۄہہِ یِمن گوٚو تُبرُکا وُبرُکا کَرُن یِم چھِ ٹھیٖک اَصل کانسیپٹٕے چھُنہٕ صحیح گژھِ نہٕ حقہٕ حقوٗق چھِ کَتھ منٛز لگان ییٚلہِ نہٕ پانہٕ ؤنۍ لٲے کھۄے آسہِ خاندرَس منٛز کَتہِ چھِ ژھانڈٕنۍ حقہٕ حقوٗق خاندرَس منٛز چھِ عِشق ژھانڈُن محبت ژھانڈُن سُہ ییٚلہِ مۄکلیو خاندر کَرنَے چھُس وَنان بہٕ اَنَے ژےٚ آسمان پٮ۪ٹھ زوٗن وٲلِتھ خاندر کٔرۍ تِمن نٮ۪برٕ اَن ترٛیش بوزُن دوٚپ تٔتی ٲسۍ چھِنہٕ ہٮ۪کتھٕے وۄنۍ کَر أتی کیٛاہ سا یہِ چھُ کیٚنٛہہ قٕصہ لِہذا یہِ کٔرِو کانٛہہ عٲلِما أنۍوُن کانٛہہ مےٚ ہیوٗ کانٛہہ نہٕ کیٚنٛہہ کانٛہہ جان عٲلِم أنۍوُن مَرسیو وَرسیو وغٲر کُنہِ دۄہ بیٚیہِ پیوٚس اَسہِ وَن خاندر کیٛاہ گوٚو کیٛازِ أسۍ چھِ مجبوٗر چوٗنٛکہِ مُسلمان چھُ نَتہٕ چھِ یِتھۍ کار دۄہَس منٛز کۭتیاہ گژھان یہِ خاندر کٔرِتھ گژھان وۄنۍ چھِ أسۍ دَپان ہے وۄنۍ گوٚژھ گژھُن اَن کَتھ تہٕ چھا ہُم یہِ اَن کَتھ تہٕ تٔرۍ تو فِکرِ اَسہِ کیٛازِ ووٚن رسول اکرم صلی اللہ علیہ وسلمو کہِ اَن نِکاح مِن سُنتی فمن رغب عن سُنتی فلیسا
مےٚ تٔر تۄہہِ فِکرِ سُہ تاریو تۄہہِ فِکرِ گٲنٹَس دۄن گٲنٹَن یہِ کیاہ دٔلیٖل یِمو کارو سۭتۍ چَلہِ یِمو سوالو سۭتۍ گژھِ نہٕ اَتھ کِہیٖنۍ نہ نہ گژھِ یہِ بیٛاکھ چیٖز کیاہ تام چھُ وَنان نَوَن ؤرۍ یَن تھوٚوَس بہٕ دھوکھَس منٛز پَتہٕ سَپُن کِہیٖنۍ یہِ چھُ فضوٗل رٮ۪وایت چھِ یِتھ کٔنۍ معصوٗم سٕنٛز کہِ کورِ مٲلِس لٔڑکہٕ مٲلِس اَکوے اَصٕل چھُ یِوان دِنہٕ اگر ژٕ مُطمعین چھُکھ لٔڑکہٕ سٕنٛدِس ایٖمانَس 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 مُطمعین چھُ یہِ چھُ جان نفر ایٖمان چھُ صحیح اَسہِ دِس کوٗر مطلب نہ چھُ یہِ اولادِ رسوٗلٕے آمُت کُنہِ جایہِ نہ چھُ یہِ میٖر تہٕ بٹھٕے آمُت کُنہِ جایہِ نہ چھُ یوٗتٕے آمُت کُنہِ جایہِ نہ چھُ سِتارَے وٕچھِنۍ کُنہِ جایہِ نہ چھُ مَشوَرٕے کَرُن کُنہِ جایہِ یہِ دٔنٛدرٕ کَتہِ آیہِ خۄدا زانان پَتہٕ یِمو مَشوَرٕ کٔرۍ تِم حالہِ حٲران تہٕ پریشان یِمو نہٕ مَشوَرٕ کٔرۍ تِمن گٔے پٕنٛژٕ ؤری پانہٕ ؤنۍ زِندگی کران یِمن سِتار باغے آیہِ تِم گٔے ہفتہٕ پَتے طلاق یِمن نہٕ آیہِ تِمن گٔے پَنٛژاہ ؤری پانہٕ ؤنۍ ٹھیٖک وۄنۍ یِم کار چھِنہٕ کُنے جایہِ عقل ترٲیتو یِم جوان کٔرۍتوکھ تربیت اَصٕل پٲٹھۍ یِم گُزاران زِندگی عقلہِ ہِنٛدِس معیارَس پٮ۪ٹھ یِمن سِتارن وِتارن پٮ۪ٹھ گُزاران نہٕ مےٚ چھُ کَرُن کار وَل سا آل صٲب کر مَشوَر اَہن ژےٚ چھی کَرُن کار گژھ کر محنتا کر اورٕ یورٕ پَتہٕ وَن دٔلیٖل کیاہ لۄکٕٹۍ جوان تہِ چھِ آز یِوان جِناب ژٕ حظ مَشوَر کر مَشوَر کیٛازِ چھُ کَرُن مےٚ حظ پیوٚو بہٕ اَنہٕ ہا گٲڑۍ مےٚ ہَمو کۄس ماروتی اَن کُنہِ یہِ کَتہِ کَڑٕ بہٕ قۄران منٛز کٔژ دَہن نَفرَن کُس کار چھِ محنت کر محنت مےٚ حظ اَسہِ دِیِو سینڈوِچ تہٕ پیٖزا سُہ کَتہِ اَنو ییٚلہِ جوان گژھِ نہ کٲہِل تَمبَل یہِ مۄکلیو قومی تٔتھۍ سۭتۍ اُمید چھِ سٲرٕے آسان کٔمِس پٮ۪ٹھ اِنسانَس چھِ جوٲنی پٮ۪ٹھ اُمید قومَس چھِ جوانَس پٮ۪ٹھ اُمید چاہے سُہ لٔڑکہٕ ٲسۍ تن سٲنۍ جوان چھِ گژھان یِم چھِ یِمے یِمن زَن دَپو گٔژھِو کُنہِ پَرُن کٔژ لوٚو پَکُس حظ پَرِ کیٛازِ اَتھ حظ سختی سختی چھِ اَدٕ کیٛاہ چھُ سختی چھِ سختی منٛزٕے چھُ نیران تہٕ یہِ یُس یہِ فیز چانہِ زِندگی ہُنٛد چھُ اَتھ منٛز چھِ سختی ضروٗری تُلٕنۍ اَسہِ کٔر تِتھ کٔنۍ سانیو مالیو ماجو کٔر اَسہِ أسۍ چھِ پَنٕنٮ۪ن شُرٮ۪ن کران تِتھ کٔنۍ تربیت یِم نہ لَگن گَرَن بَکار نہ لَگن قومَس بَکار نہ لَگن اِسلامَس بَکار یہِ تھٲیزیو میون یہِ اَکھ چیٖز یاد فرعی مَسٲیلَن پٮ۪ٹھ کٔرِکھ أسۍ مُبتلا فرعی مَسٲیلَن یوٗتاہ أسۍ عزادٲری ہِنٛدٮ۪ن رَسمو رسوٗماتَن پٮ۪ٹھ سوال پِرٛژھان چھِنہ تَمہِ کھۄتہٕ اَکھ لٔچھِم حِصہٕ چھِنہٕ أسۍ سوال پِرٛژھان یِمو سۭتۍ ضروٗر چھُ نہ حظ أسۍ چھِ کران یہِ چھِ حظ صحیح کِنہٕ نہ أسۍ چھِ کران یہِ چھِ اگر یِمو سٲری رٔٹِتھ تھاوو اِمام حُسین چھُنا اگر نہٕ أسۍ مرسی پَرو اِمام حُسین مۄکلہِ گۄڈٕ وٕچھتو تُہۍ اَصٕل کُس چھُو تۄہہِ پَتہٕ کٔرِوُس تُہۍ أنٛدۍ أنٛدۍ یِم ییٚلہِ نہٕ اَصلٕے روٗد ہُمِس کیٛاہ کٔرِو پہلگامہِ سعید الشہدا کیٛاہ چھُ انقلابہِ سعید الشہدا کیٛاہ چھُ نہ حظ ژٕ وَن مےٚ اَسہِ گُر کَڑو کِنہٕ کَڑو تُہۍ کٔرِو دَہ ییٚلہِ نہٕ اِمام حُسین چھُ یہِ کَتھ لَگہِ أسۍ یہِ تہِ کران چھِ تَتھ چھُ کُنہِ جایہِ کانٛہہ مرکز ییٚلہِ نہٕ مرکزٕے روٗد أسۍ تھٲیِکھ أنٛدۍ أنٛدۍ آوٕرۍ أسۍ تھٲیِکھ أنٛدۍ أنٛدۍ آوٕرۍ منٛزباگ یُس روٗد تَمہِ نِش گٔے أسۍ گٔژھ آز گٔے أسۍ زٕ رٮ۪تھ آزادٲری کران اگر بہٕ تۄہہِ سوال دَہ پرٛژھو دَہو منٛز نیرنو تۄہہِ ترٛےٚ سوال سَتھ نیرنو نہٕ کیٚنٛہہ زٕ رٮ۪تھ گٔے أسۍ اکھ سَبجیکٹ پَران کیٛازِ أسۍ لٔگۍ بَدلٮ۪ن چیٖزَن سۭتۍ علم چھا وُہ فُٹ بَناوٕنۍ کِنہٕ دَہ فُٹ اَتھ پٮ۪ٹھ چھُ ڈِسکَشَن کَرُن یہِ چھا کَنکرٛیٖٹ کھالٕنۍ کِنہٕ بوٗسَس پٮ۪ٹھ کھالُن یہِ چھا وۄزٕج رنٛگٕج تھاوٕنۍ کِنہٕ کِرٛہِنۍ رنٛگٕج اچھا ڈرٛٮ۪س کوڈ کیٛاہ روزِ اَسہِ دٲیرَس منٛز حلوٕ کَتِنَس کھٮ۪مو چھولہٕ کَتِنَس کھٮ۪مو خۄدا اِمام حُسین ژھوٚنمُت تُہۍ ژھوٚنو سُہ کوٚت گوٚو یہِ تہِ یِمن رنٛگن منٛز سُہ اَنٛد ہٮ۪تھٕے غٲبٕے گژھِ رنٛگ روزان اِمام روزِ نہٕ اَسہِ چھُ کُنہِ جایہِ نیُن آسان تُہۍ وٕچھو یِم سٲری کٲم یِم کَم چھِ کران آزادٲری نیٚبرٕ کَنۍ یِم مُشکِل کٲم چھِ آسان جلوٗس چھُ کَڑُن لال چوک چھُ واتُن فلٲنۍ جایہِ چھُ گژھُن یِم کَم چھِ کران یہِ چھا بٔڑ کران کِنہٕ واتُن وۄنۍ اگر یہِ باہ معرفت آسہِ یہِ کوٚت واتنہِ یہِ کۄس علم چھُ تُلان ییٚلہِ پگاہ اربعہ أنتِس واقعس نیرِ مگر باہ معرفت نیرِ یہِ کیٛاہ ہٮ۪تھ یور ییٚلہِ زِیارتہٕ سعید الشہداہَس گژھِ باہ معرفت گژھِ یہِ کیٛاہ بٔنِتھ یور تِمن چیٖزن پٮ۪ٹھ چھِنہٕ أسۍ غور کران خۄدا تہِ چھُ وَن نہ یِم جوان تہٕ جوٲنی اَتھ پٮ۪ٹھ کٔرِو تُہۍ ضروٗری کٔرِو غور
امام صادق علیہ الصلوۃ والسلام فرماو اگر بہ کان جوان وچھن پنیو من سو آسن یا علم آسن یا طالب علم آسن فکری لحاظ گژھ آسن سٹرانگ اگر نہ آس بہ کرس ادب مے چھن خوش کران پنن جوان تم گژھن در حال کوشش آسن سو علمی میدان سو جوان کوچا پورو کرس گریجویشن پتہ کیا کر پتہ اس بوز پتہ بے واپس تے کیا اس بو ریسورس کیا اس پورو کا چیز ان اتھ حال تلہ چیز کیسا ہے مخلو یت کو اس کا فیوچر کربلا چھس این چیز ہچنا کربلا چھس اک سو چیز ا یس مرد جسم سے چھ روح تراوان اگر یہ مور نہ سوری مخلو سوری جمان چھو دہن ویتان غافل گو اگر نماز پڑھنے گو پرنے مسجد نماز پڑھنے پرنے گاڑی پر گو چیری پر صبح مستہ امیز اندر بوہ ہے فلائی پروگرام اچھا میں چھ فی الحال کم مگر یہ تھوئی محرم ایمان چھو یہ چھو تمس ماشتر رہن پر رسان نزان کیو آز دی حسین صبحان دی حسین گل گل صبحان دی مجلس دوبارہ از دی ہو کارو یہ کارو یہ کس چھنس پانس ہونا نا یہ مگر سراو سون نسل روز سے دشوا دا اس پتہ اس نسل روز روز یہ مش سے اس کے اس پنے بزرگ تھے امام حسین بھی کوئی چھ اس تے پنے لکڑ تھا کہ عجیب حرکت چھا یو تو گچھو چاہے کون تو ملک اس مز گچھو تے کم چھا سا جاوا اربعین نس مز چھو تم گو گو ہے ترو گو گو ہے پنچ گو ہے تر گو اکھ قدم تلان کال بو کون او شاسا تے کر بسا تمن دپان تو ہے کربلا گسا ونان کیا چھو تپا اچھ جوانی پانے گند کر اچھ گناہ کر اچھ بوت دل سے یلو شو دا یہ وانی اور میں دت پنم جوان اس کو بوت ہاو سے یہ پوز پور یہ آفر کی نا یہ مس احساس گسنا میں کر غلطی سوچ سدرا یہ مس نے احساس گسنا بلاخره ایل تو کربلا بوی تو تک کم تک بولی میانی خاطر دوت سید شدان جوان آخنه یی گیا بچوز گسان او کنو بچوز گنا ہے گسان اگر نمی اکنس تی احساس گیسی بگیا گیا آت ایمن کلومیٹرن یل انسان پکان چنا اکا قدم چا اکا گنا ہے آل پا پانا فلائن دو کرو کت کن فلائن دو کرو کت کن فلائن جائے حقا کی کلی تک کرو تنی کن کرو تی کرو تنی مشی گسن ہو کس بود دکھئی اس یعنی اگر پرسید سے کیا کرو بجھا وانا اس کیا اس کی منش مچ کی مود مود منش چیز نہیں دیلے میں سلام کر بسو سان جواب سلام پارا مشل کنن سو خدا نے مشل گنہ سو جن کان کرنی خراب مشل قوت سماعت روزنس کیا نت اگر بس سلام کر بوز جواب سلام سے دشوا دا میں یقین چیز سو چیز زندہ بس تی سوچان پانا آز پگان کل کے تیوات کربلا حرمس تی بچا کربلا اس کو چیت پی خورن ہن طرف نظر یہ بس اربا وہر شمیت اس سید شہدہ وینی چا آخ یہ زیارت کرن یہ من چی کیا کرو پانی جو بکے جواب دیو یہ مجلس چاہتی ہم پاو گیا یہ شاہ سار گرمی کے خدا بہتر زانا سواب چھایا تے نہ چھا اچھن سواب خود رہی ولی ولی اصل پنج دن سواب خود رہی ولی اچھی وائی یہ وائی میں سید شہداز یبن رسول اللہ اچھا وقت اچھا وقت رومت اچھا گرفتار گمت اچھا اصحاب قحافی کی اچھا وقت اچھا کش کرو سبن سون رہ بر سکر اچھا ان زلالت ان گندگی مزنے بر یہ محرم چیوان ان خطر امام حسین چیوان ان خطر بطلو تو جوان نمو اصل اس کو مار اختیار چاہ اس پانا سا سید شہدائی ریز دبوس اسی موئی میں سمکر تھا تو جوان چھو خدائن چھو پاک پڑھائی جوانی چھو اخ اسی خدائی سے نعمت رسول اکرم صلی اللہ علیہ وآلہ وسلم چھو حسن خلق فرماوا رسول اکرم صلی اللہ علیہ وآلہ وسلم چھو قیامت کے منزل بنا یہ جوان چھو تتکین بروٹ کنی ودان تتکین بروٹ
بیٚیہِ کیٛاہ چھُ یِمن چھُ لاے لاے لَپَرُن پرون سورُے گژھِ یِمن صاف یہِ یِمو کوٚرمُت چھُ سُہ بخشہِ سورُے خۄدایہِ اَکے ساتہٕ مگر تِتھ کٔنۍ چھُ وَنان تُہۍ کیٛازِ وَنان دَپان أسۍ کُس بُت دِمو خۄدایَس ییٚلہِ خۄدا وَنہِ تُہۍ ٲسِو نہٕ تۄہہِ ٲسِو نہٕ عقل تُہۍ کیٛازِ چھُو یہِ کَران تُہۍ کیٛازِ چھُو شراب چٮ۪وان تُہۍ کیٛازِ چھُو زِنا کَران تُہۍ کیٛازِ چھُو کامہِ خراب کَران تۄہہِ ٲسِو نہ پَتہ بہٕ چھُس اَسہِ کوٚر وَہٲوٕکھ آز وَ پیغمبر چھُ وَنان کیٚنٛہہ چھُنہٕ تُہۍ ؤنِو چھٔلِو پَنُن پان خۄدا کَریو توبہٕ أسۍ چھِ یِوان اِمام حُسینَس نِش جاب ذٔلیٖل چھِ گۄناہگار چھِ روزگار چھِ گژھو خۄدا بوٗزتَن سون توبہٕ گٔژھتَن بے برکت صحیح دُشوالا قبوٗل اَمہِ مَگر چھَنہٕ کٕہٕنۍ وَتھ أسۍ چھِ یورٕ یِوان فقط اَمے خٲطرٕ اَمہِ مَگر چھَنہٕ کٕہٕنۍ اِمام حُسینہِ مجلِس کھۄتہٕ کَم تٔریٖن فٲصلہٕ خۄدایَس تانۍ چھُنہٕ کٕہٕنۍ مگر یہِ گژھِ مجلِس آسٕنۍ مجلِسے صحیح دۄہ آز چھِ تُہۍ وٕچھِو کۭتیاہ سَنٛز کٔرِ اِمام حُسینَن سانہِ پوشرو دۄہ چھُ ژھانڈان فریاد چھُ آسان دِوان تلا یِیِو اربعیٖنُک دۄہ چھُ ژھانڈان پرٛٮ۪تھ جایہِ چھُ اَسہِ آلو کَران أسۍ چھِ نیران یِم جوان خۄدا تھٲینَکھ سلامت خۄدا رٔچھنَکھ پرٛٮ۪تھ کُنہِ بَلایہِ نِش یِم چھِ نیران وۄنۍ چھِ أسۍ وٕچھِنۍ درٛایے اوٚن کیٛاہ اور واپَس خۄدا یژھنو یِم تُہۍ یہِ سَنٛز کَران چھِ یِمَن مجلِسَن ہُنٛد خۄدا یژھنو کُنہِ دۄہ یِکوَٹَے گٔژھِو کَران پَتہٕ کٔرِو تَتی مجلِس دٔپِس آ گژھانہِ أسۍ ٲسۍ ژٕ ژھانڈان پنٛنٮ۪ن گَرَن آز آے أسۍ کَربَلا ژٕ ژھانٛڈان آز آے چون گَرٕ ژٕ ژھانٛڈ کٲم چھِنا یِہوے أسۍ کیٛاہ چھِ یورٕ یِوان سَہ آز کَرو مجلِس یِم جوان وٲتۍ یِمو کوٚر جمع خرٕچ کوٚرُکھ کَمہِ خٲطرٕ أسۍ کَرو سید الشہدا سٕنٛز کَتہِ پنٛنہِ گَرِ اَکہِ لَٹہِ کَرو کَربَلا اَکہِ لَٹہِ بیٚہمو کَربَلاہَس پٮ۪ٹھ دوٚپمَس آز سانہِ أسۍ ژھٲنٛڈِتھ أسۍ آیہِ تَتہِ نَس پھِرو مُصیٖبت ییٚلہِ تُہۍ کَربَلا وٲتِو تَتہِ ما چھُ بوزُن کٲنٛسہِ کَربَلا چھا خوٗبی تَتہِ چھُنہٕ زٲکرَس وَنُن ژٕ پَر مَرٕز تَتہِ چھُنہٕ وٲیزَس وَنُن ژٕ پَر دَر تُہۍ دٔچھِنۍ کِنۍ نظر دِیِو تُہۍ کھووُر کِنۍ نظر دِیِو سۄ زٔمیٖن چھو تۄہہِ پَنٕنۍ داستان پانَے وَنان سۄ زٔمیٖن چھو تۄہہِ آشوٗرٕچ داستان پانَے وَنان ییٚلہِ تۄہہِ صُبح کھَسیو تۄہہِ چھو سۄ زٔمیٖن وَنان اَکھ آشوٗرا اوس اَکھ صُبح ییٚلہِ سرزٔمیٖن بوٗز کلامِ رسوٗلِ خۄدا ییٚلہِ صُبحن دوٚپ سید الشہدان آز پَرِ اکبر بام خۄدا کٔرنو نصیٖب خۄدا کَربَلٕچ زٔمیٖن چھِ پانہٕ زٲتۍ یہِ چھِ تِم مرسی پَران یِم چھِ تِم گداخ دِوان تُہۍ تُلِو قدم بَس رُکِو سۄ چھِ تۄہہِ تورٕ وَنان ییٚتھۍ جایہِ ییٚتھۍ جایہِ پیٚیہِ تِم بدن یِمن تیٖر تہٕ کان آمٕتۍ ٲسۍ ٲلۍ پَکان چھُ ییٚتھۍ جایہِ ٲس پَکان شیرِ خۄدا سٕنٛز کوٗر سۄ ٲس ژھانڈان بوے کَتہِ پیوٚن خۄدا کٔرنو نصیٖب اکھ گوٚو یہِ شورو گُل بیٛاکھ گوٚو نہ تُہۍ بِہِو بِہِو تُہۍ أژِو حرمَس منٛز تَتہِ کیٛاہ وٕچھِو تُہۍ حرم چھُ سورُے کیٚنٛہہ یعنی یہِ کیٚنٛہہ کربلاہَس منٛز گوٚو سُہ گوٚو تٔتی تُہۍ یَپٲرۍ کٔرِو نظر اَتہِ چھُ شہیٖد دَفن أکسٕے قبرِ منٛز یِم چھٔکرٲوِتھ ٲسۍ اَتھ سٲرسٕے سرزٔمیٖن یِم اَکہِ اَکہِ أنِتھ أڑۍ أنِتھ کُنہِ منٛز بنٛد کٔرِتھ أڑۍ أنۍ دۄیو نفرو أڑۍ أنۍ أکۍ نفرن ییٚلہِ تُہۍ بِہِتھ چھُو تۄہہِ چھُو یِوان سُہ ذہن یاد نہ ییٚلہِ اِمام حُسین اوس خیمہٕ گاہ پٮ۪ٹھ نیران واتان میدان اَتہِ ٲسۍ آسان سۭتۍ دَپان چھِ یہِ بدن تُلوُن یہِ تھاوُن خیمہٕ گاہَس منٛز بَزِ اوس بدنن پٮ۪ٹھ واتان دوٗر اوس پَتہٕ اوس دَپان پَنٕنِس آزٕ سانہِ سانہِ سۭتۍ گژھِ یہِ تکلیٖف سون بدن نیٖزن اور کیٚنٛہہ یہِ ترٛٲیزِ ییٚتہِ چھُنہ سرزٔمیٖن کربلا چھُنہ یِہوے سرزٔمیٖن کربلا چھُ یِہوے أکِس جایہِ ییٚلہِ تُہۍ وٲتِو تَتہِ نَس چھِ زیادٕ جوان گژھان جمع خۄدا بہتر زانان تی چھا نہ چھا پیٚوان تِمن وۄنۍ ییٚتہِ کیٛاہ گوٚو دَپان یَتھ چھِ وَنان مقامِ علی اکبر نہ چھُ یَتھ کیٛاہ ییٚتہِ چھِ دَفن کران دَپان دَفن یہِ اَسہِ چھُ بوٗزمُت اَسہِ چھُ بوٗزمُت
ییٚتنَس لٔگۍ دَب سُے بِشور یہِ چھُ داستان خۄدایا ژٕ قۄرانَس منٛز وَنان کہِ بایزین دِتِم کَن تِمو بوٗز خۄدایا اَسہِ دیٖزِ کَن أسۍ بوزہو کربلٲیِچ زٔمیٖن ہِنٛدِ مےٚ دار جوان مِثلِ علی اکبر یعنی اِمام حُسین چھُ نموٗنہٕ ترٛاوان برونٛٹھ میٲنِس بٔڑۍ باب سٕنٛدِ دیٖن چہِ تعلیٖماتَن ہِنٛدۍ نموٗنہٕ چھِ تِم چھِ یہِ اِمام حُسین چھُ وَدان کربلا گژھان یہِ جوان چھُ یِوان وارٕ وارٕ یِوان چھُ برونٛٹھ کَنہِ بابا تُہۍ کیٛازِ وٲران اِمام حُسین چھُ سر تُلان تھوٚد اَسہِ گوٚبرٕ میانہِ بہٕ اوسُس خواب وٕچھان یا مُکاشُف اوس مےٚ وٕچھ ہاتہٕ فیٖنہِ دَگ دِوان کہِ یہِ قوم چھُ پَکان موت چھُ یِمن برونٛٹھ کَنہِ یہِ کُس چھُ مشہوٗر چھُ اَرداہ وول یعنی جوٲنی چھِ أمِس شروٗع گٔمٕژ زِندگی چھِ أمِس شروٗع گٔمٕژ یہِ چھُ بابَس وَنان بابا اَفلس نا اَلل حق بابا أسۍ یہِ کٲم کران یہِ چھُنہ حق اِمام حُسین چھُس وَنان بلا أسۍ چھِ حقس ہُہ پَرواے کیٛاہ چھُ وۄنۍ أسۍ گژھو موتَس کُن یا اورٕ یی موت اگر أسۍ مَرو تہِ حقَس پٮ۪ٹھ مَرو زایہِ گژھو نہٕ اِمام حُسین چھُ دُعا کَران اِمام حُسین چھُ دُعا کَران سٲنۍ جوان گٔژھ أمۍ سٕنٛدۍ مُقلِد بَنٕنۍ سٲنۍ جوان گٔژھۍ یعنی مُجسمَے اخلاق اِمام حُسین فرماوان ییٚلہِ مےٚ لول اوس یِوان بٔڑۍ باب سُنٛد بہٕ اوسُس نظر کران پَنٕنِس أمِس نوٗرِ دیٖدَس پَنٕنِس علی اکبرس اوسُس نظر کران ییٚلہِ مےٚ لول اوس یِوان بہٕ بوزہا رسول خۄدا کِتھ کٔنۍ اوس قۄران پَران بہٕ اوسُس وَنان یا علی ژٕ پَر قۄران بہٕ دِمَے کانٛہہ مےٚ اوس چلان لول پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مےٚ اوس سورُے محبت أمِس علی یَس منٛز علما وَنان کیازِ اوسُس محبت اَمہِ خٲطرٕ نِچوٗ اوسُس دَپان نہ تہِ اوسُس مگر تمام بہتریٖن جوان یُس تُہۍ تَتھ دورَس منٛز وٕچھِو سُہ اوس جِنابِ علی وۄنۍ تُہۍ کربلا وٲتِو وۄنۍ أژِو تُہۍ حرمَس منٛز پرٛٮ۪تھ کانٛہہ حرم وٕچھُن تُہۍ ژُکوٗنجا ہوٚب ییٚمہِ ساتہٕ أمیٖر اِمام حُسین تَتھ چھُ شکوٗن اِنسان دِوان یَپٲرۍ کیاہ وۄنۍ چھُ اَرداہ وُہر شیٚنۍ ییٚتہِ چھُ علی اکبر شیٚنۍ ییٚلہِ تُہۍ تَتنَس واتان چھُو اورٕ یورٕ نَژان چھُو تۄہہِ چھُو تَران فِکرِ اَکھ وقتا ووت ییٚلہِ یہِ شبیٖہ پیغمبر آو وارٕ بابَس نِش روٗدُس اُستاد بابَن کٔرٕس نظر چھُ وَدان بابَس ووٚنُن بابا مےٚ دِیِو اِجازت بہٕ کَرو زوٗ پَنُن قۄران شبیٖہ پیغمبر آو اِمام حُسینَس اِذن منٛگنہِ اِمام حُسین دوٚپُس نیر میانہِ لولہٕ گوٚبرٕ گژھ مگر أکِس لحظَس کَر رُک بہٕ کَرَے نظر فنظر اِلٰہی تٔمۍ کٔر تٔمِس پٮ۪ٹھ نظر نا اُمیٖدی أچھ تھاین بۄن کُن دوٚپنَس نیر مگر کَران کیٛاہ اوس زار زار اوس وَدان تِتھ کٔنۍ اوس وَدان کہِ أچھ ووٚتھُس ریش پیٚٹھۍ پَتہٕ میوٗلُس نہٕ تَسلی میوٗلُس نہٕ کانٛہہ اوس نہٕ ییٚمِس پَنُن دِلُک حال بایا پَتہٕ کٔرٕن خۄدایَس کُن دوٚپنَس خۄدایا ژٕ روٗزِ شٲہِد یَتھ قومَس کُن چھُ سُہ اَکھ جوانا نیران یُس خلقَن خُلقَن مَنطِقَن چٲنِس رسوٗلَس سُچ تَسلی میلیوس نہٕ ریش مُبارکَس کٔرٕن تھپھ بُتھ کوٚرُن عمر سادَس کُن دوٚپنَس یَبنَس ساد قتل اللہ رحیم خۄدا ژٔٹِن چور رحیم یِتھ کٔنۍ میون نسل ییٚلہِ جِناب علی اکبر درٛاو اِمام حُسین گوٚو بیتاب دوٚپنَس یَتنَس ساد یِتھ کٔنۍ میون نسل ژَٹان چھُ خۄدا ژٔٹۍ تٔتھی نسل یِتھٕے کٔنۍ یہِ درٛاو
جناب علی اکبر کمی کالا گو واپس آو واپس آو خدمتی باب حسین اسمر رس رس شس بنان بابا بابا امام حسین ہم تو سار کھول نانی گبر واپس کیا جا نانی گبر واپس کیا جا جناب علی اکبر بنا بابا گو آس نتسلی نکون نمائی بانے کی اگر پاسے گنکال بانے بابا باسل بلکال باز یعنی گبر وانن شی کیا کیا وانن شی بابا بچا بھا آخ آب بابا کا وقت آچا بابا کا وقت آچا بچا بھا آخ آب امام حسین فرماوان نم یعنی گبر مچھی نہ آب کیا وزت واپس ثے کری جد پن سیراب جلد علی اکبر کل تھو بون کن تو درو امام حسین تھے نظر میدان کربلا اس کن کمی کالا دو کمی کالا دو فریاد آگو کچ پت میدان کر آخ فریاد گو جناب علی اکبر سن آخ فریاد گو امام حسین فریاد گو جناب زینب کبرا میں نے محاصر کرک شبیہ پیغمبر جناب علی اکبر یہ شمشیر اس اور شمشیر لایا یہ تیر اس اور تیر لایا یہ نائز اس اور نائز لایا اتنے مقتل مزمی کو فضربوه بسیوفهم یہ پوست کے روٹ مزباد علی اکبر فقتلوهم حتى اربا اربا توتا يا رحس شمشير يكس كارستن سنس جسم اسبار پارا اوكر یہ فریاد تو جناب علی اکبرن کیا فرمائن ابا یا بتا میرے باب علیک من السلام میرے استے میں خدا حافظ ہزا جبی رسول اللہ یہ کچھ رسول خدا استاد امیش اتس مز جامع دپان چھو علی صبح باب شکایت کر باب آب من یہ کچھ آب چاری خطر چھے والی باب مکر زون زحمت کیاز نبیان سو بدر مز باق صدا گو خیم گا پت یہ کس پت جناب زینب اے کبرا ان بت فریاد باق فریاد بت مطر مول جناب حسین یلی بوزن علی تو ہم زمین پت یلی بوزن علی اکبر مور ہم فریاد بت یا بنا یا علی نانی ببر میان علی قتلو مور حقا فریاد دوان سادا پنس مول گبرس نان علی کت کو ہم ملانو بھی نہ چھن گاس انام کا سار کت کو بلکہ کو سارا کون روایہ کت کو لکھائی نے بار سن کو شہدا پنس علی اسان نے پنس علی اکبر اسان نے وائی گائے اس تھوڑ وقتان گائے اس زمین پر کرو Thank you.
Thank you.
إلهي برحمة الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه اللهم عجل فرج ولينا وصاحب الزمان اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه